پٔتمِس جمعہس اندر کریو مےٚ تۄہہِ حضراتن برونٛٹھ کنہِ بخاری شریفٕچ اکھ مشہوٗر و معروٗف حدیث، یتھ حدیث پاکس اندر حضرت ابو سلمہ رضی اللہ تعالیٰ عنہ، تِموے حضرت امی عائشہ صدیقہ رضی اللہ تعالیٰ عنہن نِش اور عرض کوٚرُکھ، كيف كانت صلاة رسول الله صلى الله عليه وسلم في رمضان؟ کہ نبی پاک علیہ الصلوۃ والسلام کِژھ نماز ٲسۍ ماہِ رمضانس اندر پران؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا تِم چھِ جواب دِوان، كان رسول الله صلى الله عليه وسلم، ما كان رسول الله صلى الله عليه وسلم يزيد في رمضان ولا في غيره على 11 ركعة۔ پیغمبر صٲب ٲسۍ رمضانس اندر اور رمضان علاوٕ باقین کانٛہہ رٮ۪تن اندر، یتھ غٲر رمضان چھُ ونان، 12 رٮ۪تن ٲسۍ نبی پاک علیہ الصلوۃ والسلام 11 رکٲژ پران۔ تِمو 11 رکٲژو اندر يصلي أربعا، گۄڈٕنیتھ ٲسۍ ژور رکٲژ پران۔ فلا تسأل عن حسنهن وطولهن۔ اے ابو سلمہ، پیغمبر صٲب یِم ژور رکٲژ گۄڈٕ ٲسۍ پران، تِم آسہٕ حد کھۄتہٕ زیادٕ خوٗبصوٗرت تہِ آسان اور حد کھۄتہٕ زیادٕ زیچھِ تہِ آسان۔ ثم يصلي أربعا، اَمہِ پتہٕ ٲسۍ بیٚیہِ ژور رکٲژ پران۔ فلا تسأل عن حسنهن وطولهن، یِم تہِ آسہٕ بڑٕ دراز آسان اور بڑٕ خوٗبصوٗرت آسان۔ ثم يصلي ثلاثا، اَمہِ پتہٕ ٲسۍ نبی پاک علیہ الصلوۃ والسلام ترٛےٚ رکٲژ نمازِ وتر ادا کران۔ لہذا گۄڈٕ ژور، اَمہِ پتہٕ بیٚیہِ ژور اور اَمہِ پتہٕ بیٚیہِ ترٛےٚ رکٲژ نمازِ وتر، یِمے چھِ 11 رکٲژ بنان۔ ٹھیٖک چھُ حظ؟ اہن حظ، شُکُر خۄدایَس کُن۔ الحمدللہ، شُکُر، شُکُر۔ پانہٕ چھا ٹھیٖک؟ تو ییٚمہِ ساتہٕ ترٛےٚ رکٲژ نبی پاک علیہ الصلوۃ والسلام نمازِ وتر ٲسۍ پران، بخاریَس اندر چھِ الفاظ موجوٗد۔ حضور علیہ الصلوۃ والسلام ٲسۍ ٲٹھ رکٲژ پرنہٕ پتہٕ آرام کران۔ اَمہِ پتہٕ ٲسۍ بیدار گژھان اور ترٛےٚ رکٲژ ٲسۍ نمازِ وتر پران۔ حضرت عائشہ صدیقہ رضی اللہ عنہا چھِ عرض کران، وتنام أن توتر قبل، هكذا أو كما قال، پیغمبر صٲب، تۄہہِ پٔروٕ نمازِ وتر، مگر تُہۍ ؤتھِوٕ آرام کٔرِتھ اور وضوٗ کوٚروٕ نہٕ تۄہہِ کینٛہہ، تۄہہِ ہسا پٔروٕ نمازِ وتر۔ حضوٗرو فرموو، عائشہ، بہٕ چھُس پیغمبر، بہٕ چھُس نہٕ عام انسان کینٛہہ، بہٕ چھُس پیغمبر۔ عام انسان ییٚلہِ شۄنٛگان چھُ، تٔمِس چھِ دِل تہِ شۄنٛگان، تٔمِس چھِ أچھ تہِ شۄنٛگان۔ یہِ چھُ غٲفِل گژھان دُنیا نِش، أمِس چھَنہٕ پَیی آسان۔ لیکن بہٕ چھُس پیغمبر، میٲنِس قلبِ اطہرس پٮ۪ٹھ چھُ آسان 24 گھنٹہٕ فیضانِ باری تعالیٰ نٲزِل سپدان۔ وحی ہُنٛد نزوٗل چھُ بوقتِ نِندٕر تہِ نٲزِل آسان سپدان، بوقتِ بیدٲری تہِ۔ اَمہِ موٗجوٗب، إن عيني تنامان ولا ينام قلبي، بہٕ چھُس پیغمبر، میانہِ أچھ چھِ شۄنٛگان، لیکن میون دِل چھُنہٕ شۄنٛگان۔ لہذا اَمہِ موٗجوٗب کوٚر نہٕ مےٚ وضوٗ، کیٛازِ مےٚ پھُٹُے نہٕ وضوٗ۔ اَمیُک مطلب، ژور رکٲژ ٲسۍ گۄڈٕ پران، پتہٕ ژور رکٲژ، پتہٕ ترٛےٚ رکٲژ وِتر، اور یہِ نصاب اوس پوٗرٕ ؤری کِس ؤرِیَس۔ مےٚ ؤنِو تۄہی، تۄہہِ کرو بہٕ سوال اکھ، یۄس نماز ؤری کِس ؤرِیَس گژھان چھِ، ؤری کِس ؤرِیَس چھِ گژھان، ؤری کِس ؤرِیَس چھِ نمازِ فجر گژھان، نمازِ ظہر گژھان، نمازِ عصر گژھان، نمازِ مغرب گژھان، نمازِ عشاء گژھان، چھا گژھان کِنہٕ نہٕ؟ یِتھَے کٲٹھۍ چھِ نمازِ تہجد، یہِ چھِ ؤریِچ نماز۔ اور حضرت عائشہ چھِ رمضانٕچ نماز تہِ بیان کران اور غٲر رمضانٕچ۔ یہِ کٔژَن رٮ۪تَن ہٕنٛز چھِ؟ 12 رٮ۪تَن ہٕنٛز۔ اَمیُک مطلب، یہِ چھُ سۄ نماز یۄس 12 رٮ۪تَن چھِ گژھان۔ یہِ چھَنہٕ کَہنٕے رٮ۪تَن گژھان۔ یِم 11 رکٲژ یا ٲٹھ رکٲژ، یِم آسہٕ رمضانَس اندر تہِ گژھان، کیٛازِ یِم آسہٕ باقین رٮ۪تَن تہِ گژھان۔ اَمیُک مطلب، یہِ چھُ سۄ نماز یۄس 12 رٮ۪تَن پکان چھِ۔ لیکن رمضانَس اندر چھِ بیٛاکھ الگ نماز، یَتھ نمازِ چھُ ناو نمازِ تراویح۔ یَتھ نمازِ کیٛاہ چھُ ناو؟ نمازِ تراویح۔ اَتھ بخاریَس یۄس یہِ رِوایت چھِ، اَتھ مُتعلِق کَرِ مےٚ پٔتمہِ جُمعس تھوڑا گُزارِشات۔ لیکن یِم ژور ژور رکٲژ پران ٲسۍ، اہل حدیث علماء منٛز چھِ حضرت مولانا صادق سیالکوٹی علیہ رحمہ صلوۃ رسولس اندر، حضرت علامہ امیر یمانی سبل السلامس اندر، حضرت نذیر احمد رحمانی انوار المصابیحس اندر، مولانا ثناء اللہ مدنی صحیفہ مجلہ الاعتصام 1992 اتھ اندر، یِتھے کٲٹھۍ چھُ حضرت علامہ عبدالرحمن مبارک پوری تحفۃ الاحوذیس اندر بیان کران اور علامہ ناصر الدین البانی علیہ رحمہ صلاۃ التراویح صفحہ نمبر 91 پٮ۪ٹھ بیان کران، یِم ہسا پیغمبر صٲب یِم ژور ژور رکٲژ ٲسۍ پران، یِم ژور رکٲژ ٲسۍ اکہِ سلامہِ آسان۔ کٔژو سلام؟ اکہِ سلام۔ گۄڈٕ ژور، اکھ سلام، پتہٕ ژور، بیاکھ سلام۔ اور ترٛےٚ رکٲژ یۄس وِتر ٲس گژھان، ناصر الدین البانی علیہ رحمہ یِمن علاوٕ باقٕے، تِم چھِ دپان یہِ تہِ ٲس اکہِ سلامہِ گژھان۔ لہذا یہِ چھُ سۄ نماز، امیُک تعلق چھُنہٕ تراویح سۭتۍ کینٛہہ۔ اہل حدیث حضرات چھِ تراویح پران ٲٹھ رکٲژ، چھا پران کِنہٕ نہٕ؟ تِم کٔژو سلامو پران؟ ٲٹھ رکعت چھِ تِم ژورو سلامو پران، زٕ رکٲژ، سلام، زٕ، سلام، زٕ، سلام، زٕ۔ لیکن یتھ منٛز یۄس دلیل چھِ بخاری اندر ٲٹھن ہٕنٛز، سۄ کٔژو رکٲژو چھِ گژھان؟ ٲٹھ رکٲژ، اکہِ اکہِ سلام، ٲٹھ رکٲژ، تتھ منٛز گٔے ژور رکٲژ اکھ سلام، ژور رکٲژ۔ اور حضرت حافظ زبیر علی زئی صٲب، یِمو چھِ کِتاب لیچھمٕژ، یہِ کِتاب۔ اتھ اندر چھُ یِمو اکھ رُت اصوٗل پیش کوٚرمُت مقدمس اندر۔ اللہ تعالیٰ بہتر زانن اتھ اصوٗلس کۭژاہ چھِ پابندی گژھان تہٕ کۭژاہ اصوٗل شکنی چھِ گژھان۔ یِم چھِ بیان کران یتھ اندر 9 نمبر۔ تتھ حدیثس پٮ۪ٹھ ہٮ۪کو عمل کٔرِتھ، یتھ حدیثس عمل تِژھٕے آسہِ، یِژھ عمل حدیثس منٛز ثٲبت چھِ۔ اسہِ چھِ نمازِ فجر دِنۍ ثٲبت کٔرِتھ، اتھ آسہِ نا حدیث نمازِ فجر کِنہٕ نمازِ مغربٕکۍ؟ اگر أسۍ فجر ثٲبت چھُ دیُن کٔرِتھ، یہِ کَمہِ سۭتۍ گژھِ ثٲبت؟ فجر احادیثو سۭتۍ۔ وۄنۍ چھِ أسۍ فجر دِوان ثٲبت کٔرِتھ، احادیث چھِ انان نمازِ مغربٕکۍ، یہِ چلہِ؟ وِتر چھُ ثٲبت دِنۍ کٔرِتھ، أسۍ چھِ نمازِ مغربٕکۍ احادیث انان۔ عشاء چھُ ثٲبت دیُن کٔرِتھ، أسۍ چھِ انان عصر نمازِ ہٕنٛدۍ احادیث، یہِ چلہِ؟ کیازِ ہُہ نماز چھِ الگ، یہِ نماز چھِ، نماز یۄس چھِ، تتھ چھِ احادیث تہِ تِمے انٕنۍ۔ پٔتمہِ جمعس اندر کٔر مےٚ بہرحال تفصیٖلن تتھ مسلس متعلق عرض، بیٚیہِ تہِ چھُ بیاکھ اکھ بیان میون یہِ ہسا نیٹس پٮ۪ٹھ، تتھ اندر چھُ درسِ حدیث چہِ شکلہِ اندر أتھۍ حدیثس پٮ۪ٹھ مےٚ وضاحت کٔرمٕژ تقریباً 2 گھنٹس کہِ امہِ حدیثُک پس منظر کیٛاہ چھُ۔ اتھ پٮ۪ٹھ چھَنہٕ بالکل اہل حدیث حضراتن ہٕنٛز عمل، بیٚیہِ تِمن حضراتن حنفین ہٕنٛز عمل، یِم ٲٹھن پٮ۪ٹھ کیٛاہ چھِ کران؟ فرار کران۔ تو بہرحال، وٕنکیٚس یۄس تۄہہِ حضراتن برونٛٹھ کنہِ مےٚ عرض چھُ کرُن، ٲٹھ پرن وٲلۍ چھِ بیاکھ اکھ دلیل پیش کران۔ وۄنۍ دٔپِو تُہۍ، دلیل چھنہٕ؟ دلیل چھِ سارنٕے، لیکن کانٛہہ دلیل چھِ سۄ آسان یۄس پزِ دلیل چھِ ہٮ۪کان بٔنِتھ۔ کانٛہہ دلیل چھِ دلیل سۄ آسان یۄس نہٕ حقیٖقتس منٛز دلیل چھِ آسان۔ یِتھ کٲٹھۍ محترم ابلیسن، تٔمِس آو وننہٕ، آدمس کیٛازِ کوٚرُتھ نہٕ سجدٕ؟ تٔمۍ دِژا دلیل کِنہٕ نہٕ؟ تٔمۍ دوٚپ، خلقتنی من نار و خلقتہ، تٔمۍ پوٚر قرآنِ پاک۔ تٔمۍ پوٚر قرآنِ پاک، یعنی کہِ تٔمۍ دِژ نہٕ معموٗلی دلیل۔ یہِ دلیل چھِ أسۍ مولوی صٲبن ہاوان۔ تٔمۍ دِژ دلیل پروردگارس۔ ربن دوٚپُس، دلیل دِنہٕ پتہٕ، فاخرج فانک رجیم، کم بخت، ژٕ گژھ میانہِ دربار منٛز دفع، چٲنۍ دلیل چھنہٕ قابلِ سماعت، یہِ ہٮ۪کو نہٕ أسۍ بوٗزِتھ کینٛہہ، یہِ چھنہٕ دلیلٕے۔ سمجھ چھا یِوان؟ لہذا مسلہٕ چھُ، گۄڈٕنیتھ چھِ کتھ یہِ تھاوٕنۍ یاد، ہر کانٛہہ انسانس چھُ اصوٗلس پابند روزُن۔ اگر أسۍ 20 رکٲژ نماز چھِ پرٕنۍ، أسۍ چھِ دۄیو رکٲژو پتہٕ سلام پھِران، ژورو رکٲژو پتہٕ وقفہٕ کران، 20 رکٲژن اندر اکھ ختمِ قرآن کران۔ لہذا یِم حنفی حضرات چھِ، أسۍ چھِ پوٗرٕ رٮ۪تس نمازِ تراویح 20 رکٲژ پران۔ یوٚتامَتھ چھا ٹھیٖک؟ لہذا گۄڈٕنیتھ چھُ اَسہِ ثٲبت دیُن کٔرِتھ 20 رکٲژ حدیث سۭتۍ، کیٛازِ 20 چھِ پران۔ دوٚیِم چھُ اَسہِ ثٲبت دیُن کٔرِتھ پوٗرٕ رٮ۪تس باجماعت، یہِ تہِ گژھِ حدیثس اندر آسُن۔ ترٛیٚیِم چھُ اَسہِ ثٲبت دیُن کٔرِتھ، یِم 20 رکٲژ چھِ اَسہِ زٕ زٕ رکٲژ کٔرِتھ سلام پھِران، یہِ تہِ چھُ دیُن حدیثٕے ثٲبت کٔرِتھ۔ ژوٗرِم چیٖز چھُ یہِ دیُن ثٲبت کٔرِتھ، اگر أسۍ 20 رکٲژن ختمِ قرآن کران چھِ، یہِ تہِ چھُ دیُن حدیثٕے ثٲبت کٔرِتھ۔ پوٗنٛژِم چیٖز، ژورو رکٲژو پتہٕ ٲٹھو رکٲژو برونٛٹھ یُس أسۍ وقفہٕ کران چھِ بین التراویحتین، یہِ تہِ چھُ حدیثٕے ثٲبت دیُن۔ یہِ چھا صحیح کتھ کِنہٕ غلط؟ اگر یِم عملہٕ کران چھِ أسۍ اور دلیل چھُنہٕ سانہِ عملہِ موٲفِق، پتہٕ اگر خبر کۭتیاہ دلایل تہِ دِمو، تِم چھِنہٕ بوزٕنۍ لایق۔ کیٛازِ؟ دلیل چھِ الگ تہٕ عمل چھِ الگ۔ یِتھے کٲٹھۍ ٲٹھ پرن وٲلۍ یِم تہِ حضرات چھِ، مےٚ کوٚر گۄڈے عرض، بہٕ کرٕ نہٕ تنقیٖد کٲنٛسہِ فِکرِ کینٛہہ، البتہ بہٕ سمجھاو مسلہٕ کیٛاہ چھُ۔ سُہ اہل حدیث ٲسِن، سُہ حنفی ٲسِن، سُہ کانٛہہ تہِ ٲسِن، یُس ٲٹھ پران چھُ۔ اگر یِہٕنٛز ٲٹھ پرنہِ ٹھیٖک چھِ، أسۍ تہِ پکو یِمنٕے سۭتۍ۔ اگر یِہٕنٛز ٲٹھ پرنہِ ٹھیٖک چھنہٕ، تیٚلہِ پزِ کم از کم انسانس امہِ کامہِ نِش پتھ روزُن، بیٚیہِ پزِ انسانس غلط الزام نبی پاک علیہ الصلوۃ والسلامن دیُن۔ ٲٹھ پرن وول کیٛاہ چھُ کران؟ ٲٹھ پرن وول چھُ گۄڈٕنِچ کٲم یہِ کران، یہِ چھُ ٲٹھ رکٲژ برابر رٮ۪تہٕ کِس رٮ۪تس پران۔ اکھ عمل چھُ یہِ کران۔ دوٚیِم عمل چھُ یہِ کران، یہِ چھُ ٲٹھ رکٲژ، زٕ رکٲژ تہٕ سلام، زٕ رکٲژ سلام، زٕ رکٲژ سلام، زٕ رکٲژ سلام، گٔے زٕ عملہٕ۔ ترٛیٚیِم عمل کیٛاہ چھُ کران؟ ٲٹھن رکٲژن درمیان وقفہٕ کران، یا یِمن ٲٹھن رکٲژن اندر ختمِ قرآن کران۔ اور یِم ٲٹھ رکٲژ باجماعت پران اور ہر مسجد اندر پران، ہر مسجد اندر، أکسٕے مسجد نہٕ۔ یُس تہِ انسان یہِ عمل چھُ کران، یہِ چھُ عمل یِہوٚے کران، أمِس چھُ حدیث تہِ یُتھُے پیش کرُن۔ وۄنۍ اگر أمۍ حدیث تہِ پیش کٔرِتھ، بہٕ حض دِمو تۄہہِ حدیثس اندر ٲٹھن ہُنٛد تذکر، ٲٹھن ہُنٛد چھُ تذکر، مثال حدیث یہِ، أمِس ونو یہِ، وَن سا یِمن ٲٹھن منٛز چھا یہِ چیٖز ہٲیِتھ، یِم حض زٕ زٕ رکٲژ گژھن؟ دوٚپُن، نہ حض، یہِ ہن چھُنہٕ ہٲیِتھ کینٛہہ۔ اچھا، یِمو ٲٹھن رکٲژن اندر یِم کٔژو سلامو آسہٕ گژھان، اتہِ چھُنہٕ یہِ تہِ ہٲیِتھ۔ ٲٹھن رکٲژن درمیان اوسا وقفہٕ گژھان، اتہِ چھُنہٕ یہِ تہِ ہٲیِتھ۔ ٲٹھ رکٲژ یِم ہسا باجماعت آسان کِنہٕ بے جماعت، یِم ہسا ہر مسجد آسان کِنہٕ أکسٕے مسجد، یہِ تہِ چھُنہٕ دِوان یہِ ثٲبت کٔرِتھ۔ ییٚلہِ نہٕ اتھ حدیثس اندر یِم صفات موجود چھِ، گرچہِ یہِ پانہٕ یہِ عمل چھُ کران، یہِ ہیٚکہِ دلیل بٔنِتھ؟ ہاں؟ وٕچھ حض، اصوٗل چھُ، اصوٗل چھُ۔ ییٚلہِ انسان حدیث روٚٹ، اصوٗلِ حدیث کوٚرُن نظر انداز، أمِس انسانس چھُنہٕ بالکلٕے اجازت کینٛہہ یہِ لاگہِ یتھ حدیثس اتھ۔ موطا مالک چھُ، یہِ چھُ سُہ حدیث کتاب قرآنِ پاکس پتہٕ ساروی کھۄتہٕ بہتریٖن تہٕ صحیح تریٖن کتاب، سۄ چھُ کۄس؟ موطا مالک۔ وۄنۍ دٔپِو تُہۍ، اَسہِ حض بوٗزمُت بُخاری شریف، بُخاری تہِ چھُ، لیکن اصح الکتاب بعد کتاب اللہ وهو البخاری وبعدہ مسلم، یہِ چھِ شیٚیمہِ صدی اندر یہِ کتھ آمٕژ وننہٕ۔ اور موطا مالک چھُ دوٚیمہِ صدی منٛز آمٕژ لیکھنہٕ، بلکہِ گۄڈٕنِچ صدی اندر۔ امام مالکس چھُ گژھان ولادت 93 ہجری اندر۔ کٔژ؟ 93۔ لہذا یہِ چھُ گۄڈٕنِچ صدی ہٕنٛز حدیث کتاب۔ اتھ اندر چھُ حدیث پاک، مالک عن محمد بن یوسف عن السائب بن یزید انہ قال امر عمر بن الخطاب ابی بن کعب وتمیم الداری ان یقوم للناس ب11 رکعة، قال وکان القاری یقرأ بالمعین حتی کنا نعتمد علی العصی من طول القیام وما کنا ننصرف الا فی فروع الفجر۔ بوٗزِو حدیث کیٛاہ چھُ، پتہٕ وٕچھو عمل کیٛاہ چھُ۔ حدیثٕکۍ الفاظ کیٛاہ چھِ؟ حضرت سائب بن یزید، یہِ چھُ صحابی، یہِ چھُ بیان کران، فاروق اعظم رضی اللہ تعالیٰ عنہ، أمۍ دیُت دۄن صحابن حکم، اکھ تمیٖم داری، بیٚیہِ حضرت ابی بن کعب رضی اللہ تعالیٰ عنہما۔ یِمن دوٚپُن کہِ تُہۍ پرنٲیہُکھ لُکھ نماز 11 رکٲژ۔ کٔژ؟ 11 رکٲژ۔ صحابی چھُ بیان کران، قرآن پرن وول، امامت کرن وول، یہِ ہسا اوس نمازِ اندر زیچھِ زیچھِ سوٗرتہٕ پران، یہاں تک کہ 200 آیتہٕ آسہٕ کتھ منٛز گژھان؟ أکِس أکِس رکٲژ اندر۔ سورہ فاتحہ چھُ تقریباً 244 کِنہٕ کیٛاہ آیتہٕ۔ امیُک مطلب زٕ زٕ ڈاے ڈاے پار آسہٕ کٔژن رکٲژن گژھان؟ أکِس أکِس رکٲژ۔ چلو، تیٖژاہ آسہٕ قرآنِ پاکٕچ قرات زیٖٹھ گژھان۔ صحابہٕ چھِ بیان کران، اَسہِ ٲسۍ پتہٕ لورِ أنۍمَژ، أسۍ ٲسۍ تھاوان تِم کیٛاہ؟ ڈکھ۔ أسۍ ٲسۍ ڈکھن پٮ۪ٹھ کھڑا گژھان، مگر نماز ٲسۍ نہٕ ترٛاوان۔ قرآنِ پاک ٲسۍ زیوٗٹھ پران، اَسہِ کٔر تَتھ چھُٹی، الحمدللہ۔ من طول القیام، ییٖژاہ آسہٕ رکٲژ زیچھِ گژھان۔ صحابی چھُ بیان کران، یہِ چھُ حدیث۔ وما کنا ننصرف الا فی فروع الفجر۔ أسۍ ٲسۍ نہٕ ٲٹھن پٮ۪ٹھٕے دَو تُلان، أسۍ ٲسۍ نہٕ وۄتھان تہٕ ژلان کینٛہہ تہٕ ؤلِو اللہ اللہ خٲر صلاح۔ ییٖتِس کالس نہٕ فجرُک وقت اوس واتان، تیٖتِس کالس ٲس تراویح آسان۔ یہِ کتھ منٛز چھُ؟ یہِ چھُ ٲٹھ، یُس أسۍ ٲٹھ ونو۔ وۄنۍ چھُ سوال گژھان پٲدٕ، یتھ منٛز آو 11ن ہُنٛد تذکر۔ نہ آو اتھ اندر ٲٹھ تہجد، نہ آو ترٛےٚ وِتر، نہ چھُ اتھ منٛز وِترُکُے لفظ، نہ چھُ تہجدکُے لفظ۔ نہ چھُ اندر وِترُکُے لفظ، نہ چھُ اتھ منٛز تراویح ہُنٛدُے لفظ، اور نہ چھُ رمضانکُے لفظ اتھ منٛز۔ ییٚلہِ نہٕ حدیثس منٛز رمضانُک لفظ چھُے، صحابین دیُت صحابین حکم، تُہۍ پرنٲیِو لُکھ 11 رکٲژ۔ یہِ حدیث چھُ ییٚمہِ چیٖزُک تہِ احتمال تھاوان، مُمکِن چھُ یہِ ما آسہِ تہجد نماز، یہِ ما آسہِ۔ تیٚلہِ گژھِ تۄہہِ سوال کھڑا، کیٛاہ تہجد تہِ ہٮ۪کو باجماعت پٔرِتھ؟ حنفیہ چھِنہٕ مانان۔ حنفیہ چھِ دپان، اگر کانٛہہ انسان نمازِ تہجد باجماعت پرِ، أمِس گٔے پٔتۍ کِنۍ نفر جورٕ، یِم گٔے أمِس امام صٲبس سۭتۍ کھڑا، یِتھ کٲٹھۍ ہٮ۪کو باجماعت تہجد۔ لیکن بُلاوُن، پٔکِو سا، پٔکِو سا، پٔکِو سا، جماعت کرو، یہِ چھُنہٕ، حنفی چھُنہٕ اتھ اجازت دِوان۔ لیکن حضرت امام بخاری علیہ رحمہ ہدیت الساری شرح مقدمہ فتح الباری، اتھ اندر چھِ روایت، تاریخ بغدادس اندر چھِ روایت، شعب الایمانس اندر چھِ روایت، سند متصل سان، امام بخاری اوس ماہ رمضان کِس گۄڈنِکِس پہرس عشاء پتہٕ تراویح پران پننٮ۪ن طلبان سۭتۍ، تتھ اندر اوس ترٛٮ۪ن دۄہن اندر ختمِ قرآن کران۔ یعنی کہ 10 پار اوس أکِس رٲژ اندر پران، 10 پار بیٚیِس، 10 پار، ترٛٮ۪ن دۄہن اوس ختمِ قرآن گژھان۔ اور صبحٕکِس موقعس اندر ٲسۍ 13 رکٲژ امام بخاری علیہ رحمہ تہجدٕچ نماز پران، یتھ اندر مستقل الگ اوس ختمِ قرآن گژھان، اور یِم 13 رکٲژ ٲسۍ یِم پننٮ۪ن طلبان سۭتۍ پران۔ امیُک مطلب، سلف و صالحینن اندر چھِ یہِ اکھ محنت روٗزمٕژ، تِم ٲسۍ نمازِ تہجد کیٛاہ پران؟ باجماعت پران۔ تِم ٲسۍ نمازِ تہجد باجماعت۔ اور دلیل کیٛاہ چھِ؟ دلیل چھِ یِہوٚے۔ لہذا ییٚلہِ یہِ حدیث اَمیُک تعلق تہجدس سۭتۍ چھُ، یہِ ہٮ۪کوا تراویح پٮ۪ٹھ کھڑا کٔرِتھ؟ وۄنۍ گژھِ تۄہہِ سوال کھڑا، نہ حض، وۄنۍ اگر وننہٕ آو، حافظ زبیر علی زئی صٲب چھُ دپان، تہجد، تراویح تہٕ نمازِ وِتر، یہِ ہسا چھِ اکے نماز، مگر ناو کیٛاہ چھُ؟ الگ الگ۔ نمازِ تہجد، نمازِ تراویح تہٕ نمازِ وِتر، یہِ چھِ اکے نماز، ناو چھُ الگ الگ۔ ہپٲرۍ چھُ حافظ زبیر علی زئی صٲب یہِ تہِ لیکھان کہِ نمازِ وِتر ہسا چھِ اکے رکٲژ، تہجد کٔژ رکٲژ بنہِ؟ ییٚلہِ اکے رکٲژ نمازِ وِتر، اکھ رکٲژ نمازِ تراویح، اتہِ ما روٗدُے وۄنۍ ٲٹھن ہُنٛد مسلہٕ؟ اگر نمازِ وِتر اکھ رکٲژ چھِ، تراویح، تہجد تہٕ وِتر، یہِ چھِ اکے نماز ترٛٮ۪نوَے۔ تراویح چھِ، وِتر چھِ اکے رکٲژ، تہجد تہِ کٔژ رکٲژ بنہِ تہِ؟ اکے۔ اور تہجد؟ اتہِ نے روٗدُے تیٚلہِ ٲٹھن ہُنٛد مسلہٕ، ہاں؟ اتہِ روٗد نہٕ ٲٹھن ہُنٛد مسلہٕ۔ اور اہل حدیث عالم چھِ لیکھان، نمازِ تراویح گرِ پرٕنۍ چھِ بہتر، نمازِ تراویح گرِ پرٕنۍ چھِ۔ یُس وۄنۍ دپہِ ٲٹھے پرو، تٔمِس کتہِ چھِ پرٕنۍ؟ گرِ۔ گرِ۔ تٔمِس چھَنہٕ وۄنۍ ٲٹھ تہِ پرنہِ کینٛہہ، ستھ گٔے معاف، تٔمِس کتہِ چھِ پرنہِ؟ اکے پرِ گرِ، لڑٲے تہِ گژھِ نہٕ۔ کوٗتاہ رُت انداز چھُ، ہاں؟ تیٚلہِ چھُ اتھ چیٖزس پٮ۪ٹھ تہِ پکُن، بوٗزِو وۄنۍ بس۔ اہل حدیث حضرت، بہٕ کیٛاہ چھُس یہِ ناو دِتھ ونان، تاکہِ ذہن سٲزی گژھِ سیوٚد گژھٕنۍ، مخالفتُک چھُنہٕ مےٚ مزاج کینٛہہ، بہٕ چھُس کھُلہٕ کٔرِتھ امہِ موٗجوٗب ونان، تاکہِ یِم اہل حدیث حضرات آسن تِم پرن، وہ اپنی کتابوں کو خود پڑھے کہ مسئلہٕ کیٛاہ چھُ۔ یُس یہِ حدیث چھُ، اتھ چھُ ونان اصوٗلِ حدیثس اندر حدیث موقوف۔ اکھ حدیث گوٚو سُہ، ییٚمِچ سند حضوٗرن تام واتہِ، اتھ چھِ ونان حدیث مرفوع۔ بیٛاکھ حدیث گوٚو سُہ، ییٚمِچ سند صحابیس تام واتہِ، اتھ چھِ ونان حدیث موقوف۔ بیٛاکھ حدیث گوٚو سُہ، ییٚمِچ سند تابعس تام واتہِ، اتھ چھِ ونان حدیث مقطوع۔ یُس یہِ حدیث چھُ، امِچ سند چھِ صحابیس تام۔ یہِ کُس حدیث چھُ؟ حدیث موقوف۔ حدیث موقوف۔ اہل حدیث حضراتن ہُنٛد عقیدٕ تہٕ نظریہ چھُ یِہنٛزن کتابن منٛز لیکھِتھ۔ نیل الاوطار، علامہ قاضی شوکانی چھُ لیکھان نیل الاوطارس اندر، صحابہ کرامن ہُنٛد قول تہٕ تِہُنٛد فعل چھُنہٕ حجت کینٛہہ۔ صحابہ کرامن ہُنٛد قول، تِہُنٛد فرمان، سُہ تہِ چھُنہٕ حجت کینٛہہ۔ صحابہ کرامن ہٕنٛز عمل، سۄ تہِ چھَنہٕ حجت۔ تۄہہِ چھا سمجھ یِوان؟ نہ چھُ صحابہ کرامن ہُنٛد قول حجت اور نہ چھُ صحابہ کرامن ہُنٛد فعل حجت۔ یُس یہِ حدیث چھُ، یہِ چھُ حضرت فاروق اعظم سُنٛد قول، صحابہ کرامن ہٕنٛز عمل۔ ییٚلہِ نہٕ صحابی سُنٛد قول تہِ چھُ حجت، صحابی سٕنٛز عمل تہِ چھَنہٕ، مےٚ ؤنِو، اہل حدیث ہیٚکیٛاہ دلیل بنٲوِتھ؟ ہیٚکیٛاہ دلیل بنٲوِتھ؟ نواب حسن خان بھوپالی قنوجی، یہِ چھُ پننہِ کتابہِ اندر دلیل المطالب اتھ اندر لیکھان، صحابی سُنٛد قول، صحابی سُنٛد فعل، یِم نسا چھُ حجت اہل حدیث عالم۔ وحید الزمان خیر آبادی، یہِ چھُ پننہِ کتابہِ اندر لیکھان، صحابی سُنٛد قول اور صحابی سُنٛد فعل، یہِ نسا چھُ حجت۔ میانہِ عزیز دوستو، ییٚلہِ نہٕ صحابی سُنٛد قول فعل حجت چھُ کینٛہہ، نذیر حسین دہلوی چھُ لیکھان فتاویٰ نذیریس اندر، زیرا کہ قولِ صحابی حجت نیست، صحابی سُنٛد قول چھُنہٕ حجت۔ شوکانی چھُ لیکھان، وافعال الصحابۃ واقوال لا حجۃ فیہا، یہِ نسا چھُ حجت۔ مولانا محمد گوندلوی چھُ خیر الکلامس اندر یہِ تہِ اہل حدیث عالم، تابعین کے اقوال بعد بلکہ صحابہ کے اقوال اختلافی امور میں حجت نہیں۔ عبدالرؤف سندھو، یہِ چھُ القول المقبولس اندر، قولِ صحابی حجت نہیں ہے۔ نور الحسن خان چھُ، قولِ صحابی حجت نباشد عرف الجادی۔ ثناء اللہ امرتسری چھُ فتاویٰ مظالِ روبڈیس اندر لیکھان کہ اہل حدیثن ہُنٛد مذہب چھُ یہِ، اللہ تعالیٰ ہس تہٕ نبی پاکس علاوٕ چھُنہٕ کٲنٛسہِ ہُنٛد قول فعل حجت۔ یوٚتامَتھ آیہِ کتھ سمجھ؟ یہِ چھُ اہل حدیثن ہُنٛد اصوٗل۔ وۄنۍ یُس یہِ حدیث چھُ، یہِ کُہُنٛد قول چھُ؟ صحابی سُنٛد کِنہٕ فاروق اعظم چھُ نبی؟ ہاں؟ اور عمل چھِ یہِ حضرت تمیٖم داری سٕنٛز اور حضرت ابی بن کعب، یہِ چھِ عمل تِہنٛز۔ ییٚلہِ یِہنٛدِ اصوٗل اعتبار صحابی سُنٛد قول تہِ چھُنہٕ حجت کینٛہہ، فعل تہِ چھُنہٕ حجت کینٛہہ، یہِ دلیل ہیٚکہِ یِہنٛز دلیل بٔنِتھ؟ ہیٚکہِ بٔنِتھ؟ ہیٚکہِ؟ اصوٗل اعتبار چھُس بہٕ ونان۔ وٕچھ حض، میٲنۍ کتھ گژھِ تِمن برونٛٹھ کنہِ چھِ، تِمن چھُ جواب دیُن۔ بہٕ چھُس اصوٗلٕچ کتھ ونان کہ اصول کی بنیاد پر وہ اس کو دلیل بنا نہیں سکتے۔ کیوں؟ تِہُنٛد فرمان چھُ یہِ کہ صحابہ کا قول فعل حجت نہیں۔ دوٚیِم کتھ، یتھ اندر چھُ کاہن ہُنٛد تذکر، یتھ اندر چھُ، مگر یہِ چھُنہٕ اتھ منٛز لیکھتھٕے یِم کاہ، یِم چھا اکہِ سلامہِ، یِم چھا دۄیہِ سلام، یہِ چھا ترٛیٚیو سلامو، یہِ چھا ژورو سلامو، یِم 11 رکعت چھِ کُم نماز؟ نہ چھُ ییٚتٮ۪ن تہجدُک لفظ، نہ چھُ تراویح ہُنٛد لفظ۔ ییٚلہِ نہٕ تراویح ہُنٛد لفظ چھُ کینٛہہ، یہِ ہٮ۪کوا تراویح بنٲیِتھ؟ ییٚلہِ نہٕ تہجدُک لفظ چھُ کینٛہہ، یہِ ہٮ۪کوا تہجد بنٲیِتھ؟ ییٚلہِ نہٕ یِمو دۄیو منٛز کانٛہہ لفظ چھُ یی، اس کو ہم کیسے تراویح کی نماز بنا سکتے ہیں؟ تۄہہِ چھا سمجھ یِوان؟ ترٛیٚیِم چیٖز دِمہٕ بہٕ جواب۔ امام مالک علیہ رحمہ، عجیب و غریب طریقہٕ کیٛاہ اوس محدثینن ہُنٛد۔ شرح نووی، تتھ اندر چھُ اصوٗل اکھ لیکھِتھ۔ اگر نبی پاک علیہ الصلوۃ والسلام کانٛہہ عمل ٲسۍ کران، اتھ عملہِ متعلق چھُ حدیث الگ الگ۔ أکِس منٛز چھُ اکھ عمل، بیٚیِس منٛز چھُ بیٛاکھ عمل۔ بظٲہِر بہٕ دِمہٕ مثال اکھ تۄہہِ سمجھاونہٕ خٲطرٕ، مےٚ چھُنہٕ سُہ مسلہٕ عرض کرُن کینٛہہ۔ مثال کے طور پر، پیغمبر صٲبو کوٚر آمیٖن نمازِ اندر، حدیثس منٛز چھُ اکہِ پھِرِ کوٚرُکھ وارٕ وارٕ، بیٚیہِ پھِرِ کوٚرُکھ زورٕ۔ وۄنۍ ما چھُ تۄہہِ تہٕ مےٚ پَے وارٕ وارٕ کر کوٚرُکھ تہٕ زورٕ کر کوٚرُکھ؟ اَسہِ ما چھُ پَے؟ صحابہ کرامو وُچھ، تِمن چھُ پَے وارٕ وارٕ کر کوٚرُکھ تہٕ زورٕ کر کوٚرُکھ۔ سون مسلہٕ چھُ، اَسہِ چھِ الفاظ برونٛٹھ کَنۍ۔ وۄنۍ چھُ محدثین چھُ اصوٗل کران پیش۔ پیغمبر صٲبو اگر کانٛہہ عمل کٔر کینٛژس ٹایمس، سۄ عمل ترٲوٕکھ، پتہٕ کٔرٕکھ عمل، سۄ تھٲوٕکھ برابر ہمیشہِ۔ یۄس عمل تِمو کینٛژس وقتس کٔر، پتہٕ ترٲوٕکھ، چوٗنٛکہِ یہِ تہِ چھُ حدیثس منٛز، محدثین چھِ یِم حدیث گۄڈٕ انان اور پتہٕ سۄ عمل یۄس ہمیشہِ کٔرٕکھ، یۄس نہٕ عمل ترٲوٕکھ، یُس سُنت بنیو، تِم حدیث چھِ محدثین دوٚیمِس چیپٹرس منٛز انان۔ کیازِ؟ تاکہِ اُمتس گژھِ پَے، یِم چھِ سٲری منسوخ، یِمن پٮ۪ٹھ ہٮ۪کو نہٕ عمل کٔرِتھ۔ اتھ دِمہٕ بہٕ مثال۔ پیغمبر صٲبو پٔر نماز بیت المقدسس کُن تہِ، پیغمبر صٲبو پٔر نماز خانہ کعبس کُن تہِ۔ پیغمبر صٲبن متعلق چھُ ثٲبت کہِ صحابہ ٲسۍ نمازِ منٛز کتھٕ تہِ کران، لیکن یہِ تہِ چھُ ثٲبت تِمو کٔر نمازِ اندر کتھٕ کرنس ممانعت۔ یتھ منٛز کتھٕ کرنُک تذکر، سُہ چھُ گۄڈٕنِکِس چیپٹرس منٛز۔ یتھ منٛز کتھٕ کرنٕچ ممانعت، سُہ چھُ دوٚیمِس چیپٹرس اندر، تاکہِ یِنہٕ وول انسان گژھِ نہٕ پگاہ گۄڈٕنِکِس چیپٹرس تھپھ دیُن، ہے، یہِ تہِ چھُ حدیث، اتھ پٮ۪ٹھ چھُنہٕ کانٛہہ عملٕے کران۔ أمِس چھُ محدثین ونان، یِم ہسا گۄڈٕنِکِس چیپٹرس اندر یِم احادیث چھِ، یِم چھِ منسوخ، یِمن پٮ۪ٹھ ہٮ۪کو نہٕ عمل کٔرِتھ۔ وۄنۍ ہیٚکہِ نہٕ کانٛہہ بیت المقدسس کُن نماز پٔرِتھ کینٛہہ، وۄنۍ ہیٚکہِ نہٕ کانٛہہ نمازِ منٛز کتھ کٔرِتھ کینٛہہ، بلکہِ ییٚتھی گوٚو مسلہٕ حل۔ سانہِ کٔشیٖرِ اندر چھُ مسلہٕ، نمازِ تراویح وٲژ، لُکو لٲج تراویح پرٕنۍ، تراویح گٔے زیٖٹھ، اچانک گوٚو پاور گوٚو۔ یُتھُے پاور گوٚو، کٲشرٮ۪و چھُ یاد تھوٚمُت، انہِ گٹہِ منٛز نماز پرٕنۍ چھِ حرام تہٕ ناجٲیز، سۄ گژھِ نہٕ نمازٕے۔ یہِ چھُ کٲشرٮ۪و یاد تھوٚمُت۔ حالانکہِ بوٗزِو مسلہٕ، کِتابن اندر چھُ مسلہٕ آمُت، انہِ گٹہِ منٛز نماز پرُن چھُ مکروہ۔ مگر یہِ چھُنہٕ سانہِ أزکِس دورٕچ کتھ۔ یتھ دورس اندر یہِ فتویٰ کِتابن منٛز لیکھنہٕ آو گۄڈٕنِچہِ صدی منٛز، تِمن دۄہن آسہٕ نہٕ مسجد ییٖژاہ مضبوٗط، تِمن دۄہن ٲسۍ نہٕ دیوار مسجدن، ہاں، چھت ٲسی نہٕ تمہِ ساتہٕ، ٲسۍ یہِ ہسا نہ جانے، پٮ۪ٹھٕ اوس آسان گاسہٕ ترٲیِتھ، پٮ۪ٹھٕ اوس آسان پلو ترٲیِتھ، پلوو سۭتی اوس آسان دیوار بندی گٔمٕژ۔ تِمن دۄہن اوس نہٕ مسجدن یُتھ انتظام۔ تمہِ ساتہٕ ٲسۍ لُکھ نماز پران، جانوار تہِ ٲسۍ مسجدو منٛزۍ اژان، بلکہِ چھُ بخاریس اندر جانوار ٲسۍ مسجد پاکس منٛز پِشاب تام کران، یعنی کہِ مسجد آسہٕ نہٕ بنٛد، سرپھ ٲسۍ آسان، جانوار ٲسۍ آسان۔ ییٚلہِ وۄنۍ انہِ گٹ گٔے، خطرٕ چھُنہ سرپھ ما یِیہِ، خطرٕ چھُ گگُر ما یِیہِ، خطرٕ چھُ بِچ ما یِیہِ، خطرٕ چھُ باقٕے جانور ما یِیہِ۔ ییٚلہِ نہٕ انسانس انہِ گٹہِ منٛز أتھی یِیہِ، یہِ ترٛایہِ ڈٮ۪کہٕ، أمِس پیٚیہِ سرپھس پٮ۪ٹھ، سرپھ کیٛاہ دِیہِ؟ ہاں؟ مگر یہِ سرپھ کر یِیہِ؟ ییٚمہِ ساتہٕ مسجد یَلہٕ چھِ۔ مگر سانہِ مسجد منٛز تہِ اَژِ سرپھ۔ ہاں؟ یور تہِ اَژِ سرپھ۔ یور ہیٚکہِ ہوٗن أژِتھ، العیاذ باللہ۔ ہاں؟ تَتھ بُنیادس پٮ۪ٹھ دیُت علماء کرامو حُکم تہٕ فتویٰ، اگر ہسا نمازِ دوران لایٹ گٔے، اتھ درمیان نماز پرٕنۍ چھِ کراہت سان، یہِ ہسا گژھِ، مگر مکروہ چھُ۔ کمہِ موٗجوٗب؟ یہِ مکروہ چھُ یتھ بُنیادس پٮ۪ٹھ، اگر انسان نماز پرِ، أمِس ما واتنایہِ جانور سزا، تکلیف ما واتنس؟ مگر آز چھُ یہِ مسلہٕ۔ ہاں؟ آز چھُنہٕ یہِ مسلہٕ۔ لہذا أزکِس دورس منٛز اگر نمازِ درمیان لایٹ گٔے، بغیر لایٹ ہٮ۪کو نماز۔ وۄنۍ چھِ بعضے حضراتن چھُ چوٗنٛکہِ پٔتمٕے مسلہٕ یاد، حالانکہِ تمیُک تعلق چھُ ہۄتھ زمانس سۭتۍ۔ تتھ چھُ بدل اکھ مسلہٕ، اکھ پس منظر۔ وۄنۍ اگر آز گٔے لایٹ، تیٚلہِ کیٛاہ کرو؟ اسہِ چھُ عموٗماً عادت، أسۍ چھِ موبایل کڑان چندٕ منٛز۔ وۄنۍ چھُ موبایل 10 قٕسمو۔ ییٚمِس 1200 موبایل چھُ، تتھ منٛز چھُ کوڈ آسان، ہاں؟ تتھ چھُ لاک کھولُن، گوٚو یَلہٕ تہٕ ترٛٲو لایٹ۔ اکھ گوٚو یہِ۔ ییٚمِس وۄنۍ بوٚڑ موبایل چھُ، أمِس چھُ پیٹرن آسان، أمِس چھُ اتھ کوڈ آسان تھوٚومُت، أمِس چھُ پَے، أمِس چھُ پٔتمہِ فتویٰ یاد، اگر ہسا نمازِ درمیان لایٹ گٔے تہٕ مکروہ چھِ نماز، أمۍ کوٚڑ چندٕ منٛز موبایل، گۄڈٕنیتھ دیُتنس بٹُن، أننس لایٹ، پتہٕ کھولن پیٹرن، کھولن، اڑٮ۪ن چھُ پیٹرن تیوٗت آسان، سُہ چھُ ہندوستانُک نقشہٕ باسان، تتھ تہِ چھِ 5-10 منٹ لگان۔ أمۍ کھول پیٹرن، پتہٕ ترٛوو أمۍ، پتہٕ کھولۍ أمۍ یہِ ہسا یِم، اتھ کیٛاہ چھِ یِم ایپلِکیشنہٕ، ووت یہِ پتہٕ ٹارچہِ پٮ۪ٹھ، ٹارچ کٔرٕن آن، پتہٕ ترٛووُن پتھر۔ أمِس انسان سٕنٛز نماز پھٕٹ اَمی ساتہٕ۔ سمجھ چھا یِوان؟ أمِس پھٕٹ نماز اَمی ساتہٕ۔ لہذا نماز پھٕٹراونہٕ نِش چھُ بہتر انہِ گٔٹی منٛز پٔرِو، مگر نماز مہ پھٕٹرٲیِو۔ تیٚلہِ کیٛاہ صوٗرت چھِ؟ تیٚلہِ پزِ مسجد منٛز انتظامیہ والٮ۪ن یہِ ہسا اکھ انتظام کرُن۔ ییٚتھن مولوی صٲب بیٚہوان چھُ، لایٹ گٔے، کھورس تلٕے تھوٚو بٹُن۔ کتھن؟ ہاں؟ کھورس تل تھوٚو بٹُن۔ یا پٮ۪ٹھٕ تھوٚو کینٛہہ، یہِ ہسا لایٹہِ ہُنٛد انتظام تھوٚو، تار ترٛوو، بالکل ترٛوو بۄن تام۔ مولوی صٲبس یۄس بالکل قریب آسہِ، اگر پاور گوٚو، یہِ تُلہِ اتھٕ تھوڑا یِتھ کٲٹھۍ، ترٛووُن یَلہٕ۔ یہِ چھُ عمل لۄکٕٹ، اَمہِ سۭتۍ پھٕٹہِ نہٕ نماز۔ چندٕ منٛز موبایل کڑُن، پتہٕ وٕچھُن، پتہٕ لاک کھولُن، پتہٕ پیٹرن، پتہٕ یہِ ہسا، اَمہِ سۭتۍ پھٕٹہِ نماز۔ لہذا یِم حضرات تھٲیِن ذہنس اندر۔ تو مسلہٕ چھُ یہِ چیٖز، مےٚ یہِ ہسا یتھ منٛز ضمنی یہِ مسلہٕ۔ صحابہ کرام رضی اللہ عنہم اجمعین یۄس یہِ نماز پران ٲسۍ، یۄس یتھ اندر روایت چھُ، مےٚ کوٚر یہِ چیٖز عرض کہِ محدثینن اوس عادت، یِم ٲسۍ گۄڈٕنیتھ سُہ عمل انان، یتھ پٮ۪ٹھ کینٛژس ٹایمس روٗز عمل، پتہٕ گٔے منسوخ۔ امہِ پتہٕ ٲسۍ سُہ حدیث انان، یتھ پٮ۪ٹھ ہمیشہِ اوس عمل برقرار۔ بوٗزِو وۄنۍ مسلہٕ۔ اگر پیٚٹھمہِ کاہن رکعژن ہٕنٛز نماز، تراویح ہٕنٛز نماز چھِ، مان لیا 2 منٹ کے لیے، حالانکہ چھنہٕ یہِ کینٛہہ۔ اتھ منٛز چھُ رمضانُک لفظٕے، اتھ منٛز چھُ یہِ تہِ ہٲیِتھ کٔژ رکعژ ٲسۍ پران، اتھ منٛز چھُ 11 آمُت، یہِ چھنہٕ پَیی یہِ ٲسا اکہِ سلام کِنہٕ 10 سلامو۔ بۄن کُن چھِ روایت، مالک عن یزید بن رومان انہ قال، کان الناس یقومون فی زمان عمر بن الخطاب فی رمضان ب23 رکعۃ۔ ہاں؟ کان الناس یقومون فی زمان عمر بن الخطاب فی رمضان۔ رمضانُک لفظ آوا؟ ہاں؟ بثلاث، ترٛےٚ رکعت، و20 رکعۃ، بیٚیہِ 20 رکعت۔ ہیٚرِ کنہِ اگر 11ن ہُنٛد تذکرٕ آو، بۄنہٕ کنہِ کٔژن ہُنٛد آو؟ محدثینن ہُنٛد اصوٗل چھُ یہِ، اگر یۄس پیٚٹھِم روایت آسہِ، سۄ چھِ منسوخ۔ وۄنۍ دٔپِو تُہۍ، نہ حظ، اتھ حدیثس متعلق ؤنِو تُہۍ، حافظ زبیر علی زئی صٲبن چھُ مسلہٕ دیُتمُت حل کٔرِتھ، واریاہ رٕژ کٲم ژھٕنہِ یہِ کٔرِتھ۔ سۄ کٲم کیٛاہ چھِ؟ تۄہہِ ما گژھِ پگاہ خیال، یہِ حدیث سندِ اعتبار، یہِ چھا ٹھیٖک چھا، کمزور چھا، مضبوٗط چھا، دوٚر چھا، اتھ کیٛاہ چھُ؟ اتھ تہِ دِیِو جواب۔ حافظ زبیر علی زئی صٲب چھُ یتھ کتابہِ اندر، اہل حدیث عالم چھُ، صفحہ نمبر 22۔ یِم چھِ لیکھان، شاہ ولی اللہ محدث دہلوی نے اہل حدیث سے نقل کیا ہے کہ موطا مالک کی تمام احادیث صحیح ہیں۔ موطا مالک کی تمام احادیث صحیح۔ موطا مالک چھُ یِہوٚے۔ اگر ہیٚرِ کنہِ 11ن ہُنٛد تذکرٕ آو، بۄنہٕ کنہِ کٔژن ہُنٛد تذکرٕ آو؟ محدثن ہُنٛد اصوٗل چھُ، یۄس ہیٚرِم روایت، سۄ چھِ منسوخ، یۄس بۄنِم چھِ، تٔتھۍ پٮ۪ٹھ چھُ عمل۔ لہذا وۄنۍ چھا 20ن پٮ۪ٹھ عمل کِنہٕ 11ن پٮ۪ٹھ عمل؟ ہاں؟ خامخا اُمت ییٚمہِ اصوٗلِ حدیث نظر انداز کران، اختلافات چھِ شروع گژھان۔ تۄہہِ چھا سمجھ یِوان؟ اَمے موٗجوٗب خدارا مہ کٔرِو حدیث دُشمنی چھِ یِہوٚے، تُہۍ رٔٹِو حدیث، مطلب کٔڑِہُس پنُن۔ حدیث رٔٹِو، مطلب کٔڑِہُس پنُن۔ یہِ چھِ حدیث دُشمنی۔ یہِ تھٲیزیو نہٕ ذہنس اندر یاد کہِ یہِ چیٖز کہِ أسۍ چھِ محمد عربی علیہ الصلوۃ والسلام ہٕنٛدِس حدیثس پٮ۪ٹھ عمل کران، بالکل غلط۔ بلکہِ کوٚر مےٚ یہِ چیٖز عرض، امام بخاری علیہ رحمہ ٲسۍ نمازِ تراویح تہِ پران، نمازِ تہجد تہِ پران۔ تہجد ٲسۍ 13 رکعت پران۔ کٔژ؟ 13 رکعت۔ لہذا ییٚمہِ حدیث سۭتۍ چھُ ثٲبت گژھان، شوافع، مالکیہ، حنابلہ اگر تِم نمازِ تہجدٕچ جماعت چھِ کران، سُہ چھُ کَمہِ سۭتۍ ثٲبت گژھان؟ تہجد چھُ الگ نماز، تراویح چھُ الگ نماز۔ لیکن ییٚتھن گژھِ تۄہہِ سوال کھڑا، بہٕ کرٕ تتھ مسلس وضاحت۔ أکِس عالمہٕ سٕنٛز شان گژھِ یہِ آسٕنۍ، عوام یتھ جایہِ پھسہِ، علماہن پزن تِم تتھِ نٮ۪بر کڑٕنۍ۔ اگر تِم پٮ۪ٹھٕ تِمن کملٕے تھاون، روٗزِو دٔبتھٕے، یہِ چھنہٕ علماہن ہٕنٛز شان۔ بوٗزِو، بہٕ کرٕ مسلس وضاحت۔ بخاریس اندر چھِ روایت، مسلم، ترمذی، نسائی، ابن ماجہ، تقریباً اکثر احادیث کتابن۔ حضورو پرنو ترٛٮ۪ن رٲژن نماز۔ گۄڈٕنِچ رٲژ پرنوکھ نٮ۪صٕف رٲژ تام، دوٚیمہِ رٲژ پرنوکھ رٲژ ہٕنٛدِس ترٛیٚیمِس حصس تام، یعنی کہِ پتہٕ روٗد اَکوے حصہٕ تہٕ اَمہِ پتہٕ گژھِ ہا راتھ ختم۔ اور یۄس ترٛیٚیِم راتھ پرنوکھ، سۄ پرنوکھ برابر صُبحن کوٚتامَتھ؟ سحرس تام۔ صحابہ چھِ بیان کران، حتیٰ خشینا ان یفوتنا الفلاح، نماز گٔے ییٖژاہ زیٖٹھ، اَسہِ گوٚو خوف کہِ أسۍ ہٮ۪کو نہٕ وۄنۍ سحر کھٮ۪تھ۔ یہِ نماز کۭژاہ زیٖٹھ چھِ گٔمٕژ؟ چھا گٔمٕژ کِنہٕ نہٕ؟ اَتھٮ۪ن چھُ سوال گژھان۔ اگر پیغمبر صٲب تراویح تہِ ٲسۍ پران، تہجد تہِ ٲسۍ پران، اگر ییٚمہِ دۄہ تراویح ییٖژاہ زیٖٹھ گٔے، تہجد کتہِ پوٚرُکھ؟ سوال چھا ٹھیٖک کِنہٕ غلط؟ ہاں؟ سوال چھا ٹھیٖک کِنہٕ غلط؟ اگر تراویح ییٖژاہ زیٖٹھ گٔے، عشاء پتہٕ برابر صُبحن فجرس تام، سحرس تام، پوٗرٕ رٲژ پٔر حضوٗرو کیٛاہ؟ نمازِ تراویح۔ سوال چھُ کھڑا گژھان، تہجد کتہِ پوٚرُکھ اَمہِ دۄہ؟ سوال چھا ٹھیٖک کِنہٕ غلط؟ اتھ وۄنۍ ییٚلہِ نہٕ اَمہِ دۄہ تہجد پوٚرکھُے، تیٚلہِ کیٛاہ گوٚو ثٲبت؟ تہجد چھُیی نہٕ۔ تی گوٚو نا ثٲبت؟ تی گوٚو ثٲبت۔ اچھا، أسۍ دِمو اکھ جواب، دِمو یہِ، ییٚمہِ دۄہ نٮ۪صٕف رٲژ تام پوٚرُکھ، اَمہِ پتہٕ کیٛاہ کوٚرُکھ؟ ہاں؟ ییٚمہِ دۄہ ترٛیٚیمہِ رٲژ تام پٔرٕکھ تراویح، اَمہِ پتہٕ کیٛاہ کوٚرُکھ؟ ہاں؟ ییٚمہِ دۄہ وۄنۍ ترٛیٚیمہِ رٲژ پٔرٕکھ برابر ٲخری دمس تام، اَمہِ دۄہ کیٛاہ کوٚرُکھ؟ ہاں؟ اَتھٮ۪ن چھُنہ بظٲہری حال گژھان؟ بوٗزِو مسلہٕ۔ مسلم شریفس اندر یُس انسان گمراہ چھُ گژھان اور یُس انسان بہکان چھُ، تتھ چھُ وجہ آسان، یا تہٕ چھُ سُہ دیٖن اکہِ طرفہٕ پران، باقٕے چھُ سُہ نظر انداز کران، یا تہٕ چھس پاے آسان سُہ چھُ ضد کران، یا تہٕ چھُ سُہ جٲہِل آسان، یا تہٕ کرِ انسان دیٖنس نکار جہالت کِس بُنیادس پٮ۪ٹھ، یا تہٕ ضد کِس بُنیادس پٮ۪ٹھ، یا تہٕ پرِ دیٖن سُہ اورے۔ یِمے ترٛےٚ وجہ چھِ انسان چھُ گمراہ گژھان۔ مسلم شریفس اندر چھِ روایت، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ بیان کران، حضور ٲسۍ ؤری کِس ؤریس تہجد پران، لیکن اذا فاتته الصلاة من وجع او غیره، اگر پیغمبر علیہ الصلوۃ والسلام زانٛہہ کٲلۍ تہجد پیوان اوس، امیُک مطلب پیوان چھُ اوسمُت، یہِ کۄس چھِ بیان کران؟ حضرت مسلمٕچ روایت چھِ، اذا فاتته الصلاة باللیل من وجع وغیره، چاہے تکلیف کِس بُنیادس پٮ۪ٹھ، چاہے عذرٕ کِس بُنیادس پٮ۪ٹھ یا سفر ٲسۍ راتس کران، راتُک تہجد پیوٚو، تیٚلہِ کیٛاہ ٲسۍ کران؟ حضور علیہ السلام، مسلمٕچ روایت، قضا ب12 رکعة بالنہار، حضور ٲسۍ پتہٕ دۄہلہِ امِچ قضا 12 رکٲژ پران۔ کٔژ رکٲژ؟ حضرت عائشہ چھِ بیان کران کہِ حضورن ٲس پننہِ مبارک زندگی منٛز کُنہِ ساتہٕ تہجد؟ اگر ییٚمہِ دۄہ تہجد پیوٚو تہٕ مسلہٕ کیٛاہ چھُ؟ ہاں؟ اگر ییٚمہِ دۄہ تہجد پیوٚو تہٕ مسلہٕ کیٛاہ چھُ؟ تُہۍ دٔپِو یہِ چیٖز کہِ حضوٗرن اوس نہٕ زانٛہہ تہجد پیوٚونُے، یہِ ثابت کرو، تیٚلہِ اگر ژٕ یہِ دٔلیٖل بناوکھ کہِ تہجد تراویح چھِ اَکٕے نماز، مان لیا جائے۔ ییٚلہِ حضرت عائشہ سٲنۍ موج چھِ بیان کران، حضوٗر ٲسۍ ؤری کِس ؤریَس پران، لیکن کُنہِ ساتہٕ ٲس یِژھ حالت یِوان کہِ حضوٗرس اوس تہجد پیوان۔ اَمیُک مطلب آز تہِ اگر تراویح زیٖٹھ گٔے، آز تہِ کیٛاہ پیوٚو؟ اَمہِ سۭتۍ ما گوٚو پتہٕ یہِ مسلہٕ حل کہِ تہجد تہٕ تراویح چھِ اَکٕے؟ ہاں؟ امام بخاری علیہ رحمہ چھُ پننہِ عملہِ سۭتۍ ثٲبت دِوان کٔرِتھ، ہدیۃ الساریس اندر اور تاریخ بغدادس اندر اور شعب الایمانس اندر، رٲژ ہٕنٛدِس گۄڈٕنِکِس پہرس ٲسۍ تراویح پران، ٲخری پہرس ٲسۍ کٔژ رکٲژ تہجد پران؟ 13 رکٲژ۔ وحید الزمان، تیسیر الباری، یُس اہل حدیث علماء منٛز تھدِ پایُک عالم دین، اردوس اندر چھِ أمۍ بخاری شرح لیچھمٕژ تیسیر الباری، یہِ چھُ پانہٕ بیان کران 13 رکٲژ ٲسۍ تہجد تہِ پران، کس منٛز؟ نمازِ تراویح پتہٕ۔ تو مسئلہ ہی حل ہو گیا، مسئلہٕ گوٚو نا حل؟ مسئلہٕ گوٚوا حل؟ گوٚوا حل؟ لہذا امام مالک علیہ رحمن دیُت فٲصلہٕ، یُس ہسا 11 رکٲژ چھِ۔ بیٛاکھ مسئلہٕ بوٗزِو، اصوٗلِ حدیث، اصوٗلِ حدیث۔ مےٚ کوٚر یہِ چیٖز عرض کہِ اُمتس منٛز حدیث پیش کرُن، یہِ چھُ سہل۔ ییٚلہِ نہٕ انسان حدیثُک اصوٗل پیش کرِ، حدیثُک فٲیدٕ میلہِ نہٕ اُمتس کینٛہہ۔ قرآنِ پاکٕچ آیت پرٕنۍ چھِ سہل، مگر قرآنِ پاکُک اصوٗل نظر انداز کرُن، یہِ چھُ بڑٕ مسلہٕ۔ سمجھ چھا یِوان؟ نتہٕ ونہٕ تۄہہِ بہٕ یہِ چیٖز، قرآنِ پاکن کوٚر بیان، یضل بہ کثیرا و یہدی بہ کثیرا۔ امیُک معنی کیٛاہ چھُ؟ قرآنِ پاک سۭتۍ گژھن اکثر گمراہ، اکثر لبن ہدایت۔ یہِ چھُنہ قرآنِ پاک؟ مگر گۄڈٕنیتھ چھُ ذالک الکتاب لا ریب فیہ ہدی، قرآنِ پاک چھُ ہدایت۔ یہِ تہِ کُس ونان؟ پروردگارٕے۔ یضل بہ کثیرا و یہدی بہ کثیرا، یہِ تہِ کُس ونان؟ اگر رۄبٕے دپان ہدایت تہِ چھُ قرآنٕے، قرآنٕے کرِ گمراہ تہِ۔ یِمن دۄن کتھن چھا پانہٕ ؤنۍ اختلاف کِنہٕ نہٕ؟ ہاں؟ کٔرۍتو یہِ اختلاف ختم۔ تَلہٕ حض یِیِو کٔرِتھ اختلاف۔ یِہوٚے تُلن یِمنٕے دۄن آیتن، دپن، ہم کہتے ہیں کہ یہ اللہ کی کتاب نہیں۔ کیٛازِ؟ اتھ چھُ گۄڈٕ ہٲیِتھ یہِ چھِ ہدایت، بیٚیہِ چھُ ہاوان اَمے سۭتۍ گژھن کیٛاہ لُکھ؟ گمراہ۔ یہِ وٕچھو، اتھ منٛز چھُ پٲنۍ پانٕے اختلاف خۄداے سٕنٛدِس کلامس۔ أسۍ دپو نہ۔ تۄہہِ پوٚروٕ قرآن، مگر اصوٗلِ قرآن پوٚروٕ نہٕ۔ ہاں؟ ییٚتٮ۪ن ہٲیِتھ چھُ ذالک الکتاب لا ریب فیہ ہدی للمتقین، قرآن پاک چھُ سراپا ہدایت۔ یہِ چھُ تِمن لُکن ہٕنٛدِ خٲطرٕ یِمن دِل یَلہٕ آسہِ، یِمن نہٕ ضد آسہِ، عناد آسہِ۔ ییٚتٮ۪ن آمُت چھُ یضل بہ کثیرا، یہِ چھُ تِمن لُکن مُتعلق یِمن اندر ضد موٗجوٗد آسہِ۔ یُس انسان قرآن پاکس ضد کِس بُنیادس پٮ۪ٹھ پرِ، أمِس میلہِ نہٕ ہدایت۔ یُس انسان قرآن پاکس کیٛاہ پرِ؟ عقیدت سان، احترام سان پرِ، یہِ قرآن پاک بنہِ تِہنٛدِ خٲطرٕ۔ وۄنۍ ما روٗد اختلاف؟ اختلاف روٗدا وۄنۍ؟ ما روٗد اختلاف؟ یِتھے کٔنۍ اگر انسان حدیث پیش کرِ، اصوٗلِ حدیث کرِ نہٕ پیش، یہِ حدیث بنہِ اُمت کہِ خٲطرٕ گمرٲہی ہُنٛد ذٔریعہٕ۔ اَمے چھُ محدثین ونان، ہو حدیث ؤنِو اُمتس، مگر اصوٗل تہِ ؤنِو سۭتۍ سۭتۍ۔ اصوٗل کیٛاہ چھُ بوٗزِو۔ حدیث، یِم حدیثٕکۍ الفاظ چھِ آسان، حدیثٕکۍ الفاظ، اتھ چھُ ونان متنِ حدیث۔ کیٛاہ چھُس ونان؟ متنِ حدیث۔ یِم اتھ حدیثس نقل کرن افراد، مثال کے طور پر مالک عن محمد بن یوسف عن سائب بن یزید، اتھ چھُ ونان چینل، یہِ گٔے سند۔ اکھ، زٕ، ترٛےٚ یِم مٔہنی نقل کرن وٲلۍ، اتھ چھُ ونان سند۔ اور یُس مضموٗن نقل کوٚرُکھ، اتھ چھُ ونان متن۔ حدیث چھُ سند پلس متن، ادٕ چھُ حدیث بنان۔ حدیثس چھُ وٕچھُن متن، اتھ منٛز ما چھِ کانٛہہ نفر گڑبڑ؟ متنس اندر چھُ وٕچھُن، اتھ منٛز ما چھِ کینٛہہ گڑبڑ؟ یِم چیٖز تہِ چھِ وٕچھِنۍ۔ بیٛاکھ اصوٗل چھُ یہِ، یُس حدیث نقل کرِ، راوی حدیث چھِ تٔمِس ونان۔ اگر أمۍ کانٛہہ حدیث نقل کوٚر، لیکن پانہٕ اوس یہِ اتھ حدیثس خلاف عمل کران، پانہٕ اوس اتھ حدیثس خلاف عمل کران۔ تۄہہِ چھا سمجھ یِوان؟ حدیث کوٚر أمۍ نقل، مگر پانہٕ چھُ اتھ حدیثس خلاف۔ وۄنۍ دِمو زٕے فٲصلہٕ۔ أسۍ ونو، یہِ چھُ بڑٕ ظٲلِم انسان۔ اکھ فٲصلہٕ دِمو کٲشِر پٲٹھۍ، یہِ چھُ بڑٕ ظٲلِم انسان، أمۍ اوٚن حضوٗرن ہُنٛد حدیث اور پانہٕ چھُ اتھ حدیثس مخالفت کران، لہذا یہِ ہیٚکہِ نہٕ حدیث دوست ٲسِتھ۔ یہِ کیٛاہ آسہِ؟ حدیث دشمن۔ ییٚلہِ وۄنۍ یہِ حدیث دشمن چھُ آسان، أمِس چھا تعریف کرٕنۍ جٲیز کِنہٕ ناجٲیز؟ ہاں، یہِ ہیٚکیٛاہ محدث ٲسِتھ؟ یہِ ہیٚکیٛاہ مُسلمانن ہُنٛد امام ٲسِتھ؟ ہیٚکیٛاہ ٲسِتھ؟ امام مالک علیہ رحمہ، یِم صاحبِ کتاب، یہِ چھُ امام بخاریس برونٛٹھ کرتام زامُت۔ ابو حنیفہ زاے گۄڈٕ، یہِ ہسا 80 ہجری اندر، یہِ چھُ زٮ۪وان 93 ہجری اندر۔ امام بخاری چھُ 194 ہجری اندر زٮ۪وان، یعنی کہ ییٚمِس پتہٕ چھُ سُہ 101 ؤری بعد زٮ۪وان۔ 101۔ امام مالک چھُ ییٚمہِ اُمتُک گۄڈٕنیُک سُہ محدث، ییٚمۍ حدیث کتاب لیچھ، یۄس قرآن پاک ساروی کھۄتہٕ زیادٕ صحیح تریٖن حدیث کتاب یِوان چھُ ماننہٕ۔ بخاری شریف چھُ شیٚمہِ صدی اندر فتویٰ لوٚگمُت، یہِ ہسا چھُ صحیح تریٖن، لیکن گۄڈٕنِچ صدی اندر چھُ کۄس صحیح ٲسمٕژ؟ یِہوٚے موطا مالک۔ امام مالک سٕنٛدٮ۪ن پننٮ۪ن فقہ چٮ۪ن کتابن اندر چھُ لیکھِتھ، 16 حدیث، یہِ ہسا کتابن اندر، امام مالک ٲسۍ تراویح 36 رکٲژ پران۔ کٔژ؟ 36 رکٲژ۔ امیُک مطلب، اگر یہِ حدیث تراویح متعلق چھُ، اتھ منٛز چھُ 11 رکٲژن ہُنٛد تذکر۔ پانہٕ کٔژ عملہٕ چھُ امام یہِ ہسا مالک کران؟ 36 رکٲژ۔ اصوٗلِ حدیث چھُ، اصوٗلِ حدیث، یِم چھِ تمام مکاتب فکر مانان، اگر راوی کانٛہہ عمل بیان کرِ، کانٛہہ حدیث بیان کرِ، مگر عمل کرِ پانہٕ تتھ خلاف، امیُک مطلب یُس حدیث تٔمۍ نقل چھُ کوٚرمُت، سُہ چھُ حدیث منسوخ۔ یا تہِ چھُ سُہ حدیث منسوخ، یا تہِ چھُ تتھ حدیثس بدل کینٛہہ معنی۔ أسۍ دپو یہِ حدیث چھُنہٕ منسوخ، أسۍ ونو ییٚمہِ حدیثُک تعلق چھُ نمازِ تہجدس سۭتۍ، اور تراویح ٲسۍ تِم کٔژ رکٲژ پران؟ 36۔ کٔژ؟ وۄنۍ کٔرِو تُہۍ سوال، نہ حظ مولوی صٲب، تُہۍ چھِو درٛٲمٕتۍ 20 ثٲبت کرنہِ، تۄہہِ کٔژ دِژوٕ ثٲبت کٔرِتھ؟ 36۔ امام مالک اوس مدینہ پاک، امام مالک اوس، سٲنۍ زٕ مرکز چھِ مکہ المکرمہ، مدینہ المنورہ۔ مکہ شریفس اندر چھُ خانہ کعبہ، چھا کِنہٕ نہٕ؟ ہاں، چھا؟ حجس کوٚت گژھان؟ مدینہ پاک کِنہٕ مکہ شریف؟ مکہ شریف۔ ییٚمہِ ساتہٕ اہلِ مکہ، حضرت امام شافعی علیہ رحمہ، ترمذی شریفس اندر چھُ حدیث یہِ ہسا مقطوع ہٲیِتھ کہِ امام شافعی علیہ رحمہ چھُ فرمان، ادرکت الناس، مےٚ ہسا لٔبۍ پننِس زمانس اندر مکہ شریفس اندر لُکھ، کانوا یصلون 20 رکعۃ، تِم ٲسۍ کٔژ رکٲژ پران؟ 20 رکعت۔ اور امام ترمذی چھِ، جامع ترمذی یۄس حدیث کتاب چھِ صحاح ستس اندر، تِم چھِ پانہٕ بیان کران 20 رکعتن ہٕنٛز نماز تراویح، یہِ ہسا چھُ صحابہ کرامن ہٕنٛز عمل، اس پہ اکثر علماء کرام کا عمل اور فتویٰ رہا ہے۔ أتھی چھُ امام شافعی علیہ رحمہ پانہٕ بیان کران۔ امام شافعی چھُ کہِ مکہ شریفس اندر، قبیلہ مطبل، اتہِ ٲسۍ تِم روزان۔ مکہ شریفس اندر ٲسۍ ژور رکعت تراویح گژھان، پتہٕ ٲسۍ ژورو رکعتو پتہٕ یُس وقفہٕ اوس گژھان، یِم ٲسۍ گژھان خانہ کعبس، کیٛاہ ٲسۍ کران یِم؟ یِم ٲسۍ ژور چکر اتھ کران۔ کٔژ؟ یہِ تراویح ٲس مدینہ پاکس اندر تہِ گژھان، تِم ٲسۍ ژور رکعت پران، امہِ پتہٕ اوس وقفہٕ گژھان، تِم تہِ کرِہن خانہ کعبس طواف، مگر اتہِ پٮ۪ٹھ چھُ بس 800-900 کلوٗمیٹر دوٗر، تِم ما یِن 10 منٹن منٛز پھیرِتھ۔ تِم ٲسۍ دپان، مکٕکۍ لُکھ چھِ تراویح تہِ پران، بیٚیہِ چھِ تراویح پتہٕ تِم خانہ کعبس کیٛاہ کران؟ ژور چکر طواف کران۔ بہتر چھُنہ أسۍ پرو ژور رکعت تاکہِ اسہِ تہِ میلہِ طوافُک ثواب؟ یہِ چھُ اجتہاد۔ لہذا ژور رکعت ٲس نمازِ تراویح گژھان۔ امہِ پتہٕ یُس ٲٹھن رکعتن درمیان وقفہٕ اوس گژھان، اکھ وقفہٕ، اتھ منٛز ٲسۍ اہلِ مدینہ ژور رکعت پران۔ مےٚ ؤنِو، 20 رکعتن درمیان کٔژ وقفہٕ چھِ یِوان؟ ژور۔ ژورن رکعت، ژور ضربِ ژور، یہِ کوٗتاہ چھُ یِوان؟ ہاں؟ 16۔ گٔیا تی گوٚوا؟ 4 کا 4، 4 دوٗنہِ 4 تیہِ 12، 4 چُکے 16۔ 16 رکعت بڑے کُمن؟ مدینہ والٮ۪ن۔ 16 پلس 20، یِم کۭژاہ گٔے؟ تیٚلے چھِ 36 رکعت ٲس مدینہ پاکس یتھ بُنیادس پٮ۪ٹھ تِم ٲسۍ یِوان ژورن وقفن کٔژ کٔژ رکعت پران؟ ژور ژور، تِمے بنے 36 رکعت۔ لہذا تِم 16 رکعت چھِ یِمن وقفن ہٕنٛز۔ اور تراویح کٔژ آسہٕ؟ تِمے 20، ہُم آسہٕ وقفٕچ نماز۔ یتھ بُنیادس پٮ۪ٹھ امام مالک سُنٛد فتویٰ، تِہنٛز عمل چھِ، تِم ٲسۍ کٔژ رکعت پران؟ 36۔ حقیقتس منٛز کٔژ چھِ؟ 20۔ لہذا گوٚو مسلہٕ ییٚتھن تہِ حل۔ اگر امام مالک علیہ رحمہ ییٚتھن 11 رکعت بیان چھُ کران، گرچہِ یہِ تہجدٕچ نماز چھِ۔ حدیثُک راوی چھُ امام مالک پانہٕ۔ ییٚلہِ حدیثُک راوی روایتس خلاف عمل کرِ، محدثینن ہُنٛد اصوٗل چھُ اتھ حدیثس پٮ۪ٹھ عمل ہٮ۪کو نہٕ کٔرِتھ، یا تہِ چھُ منسوخ یا تہِ چھُ مؤول۔ وۄنۍ ہیٚکہِ یہِ حدیث دلیل بٔنِتھ؟ ہاں؟ دوٚیِم چیٖز، اتھ حدیثس بۄنہٕ کنہِ چھُ امام مالک بیان کران، فاروق اعظمن ہٕنٛدِس زمانس منٛز ٲسۍ رمضانس اندر لُکھ کٔژ رکعت پران؟ ترٛےٚ رکعت وِتر تہٕ 20 رکعت۔ یِم آسن نا کٲفِر پران کِنہٕ مُسلمان؟ ہاں؟ اوترٕ اوس مےٚ اکھ أتھۍ پٮ۪ٹھٕے ونان، دپان، نہ حظ، اتہِ نَے چھُ ہٲیتھٕے، یِم کٕم ٲسۍ پران؟ یہوٗدۍ تہِ آسن نہٕ پران، نصرٲنۍ تہِ آسن نہٕ پران۔ نہ، یہِ چھُ سوال، ییٚمِس عقل آسہِ خۄدایَن دِژمٕژ، سوال، نہ حظ، یہِ چھُنہٕ ہٲیتھٕے، یِم کٕم ٲسۍ پران۔ فاروق اعظمن ہٕنٛدِس دورس اندر، وۄنۍ آسہِ ہا بدل کانٛہہ صحابی یُس نرمی آسہِ ہا کران، فاروق اعظمن ہُنٛد دور، یتھ دورس منٛز عدل و انصاف یُتھ اوس، منافق تہٕ یہوٗد گٔے حضوٗرن ہٕنٛدِس دربارس اندر، فٲصلہٕ روٚٹُکھ، حضوٗرن دیُت منافقس خلاف فٲصلہٕ۔ حضوٗرن کٔمِس خلاف دیُت فٲصلہٕ؟ منافقس خلاف۔ یہِ منافق آو، أمِس چھُ ذہنس اندر کہِ فاروق اعظم چھُ یہوٗدٮ۪ن خلاف سخت، لہذا بہتر چھُ أسۍ گژھو کوٚت؟ تٔمِس چھُ یِہٕنٛز ضِدٕے، سُہ بوزِ نہٕ زیادٕ اورٕ یورٕ، سُہ دِیہِ تلوار دٔرِتھ، مسلہٕ کرِ سُہ حل۔ یُتھُے أسۍ گٔے، مےٚ کوٚر عرض، حضرت، یِتھ کٲٹھۍ حظ مسلہٕ، چوٗنٛکہِ یِم ٲسۍ یہوٗدٮ۪ن خلاف حد کھۄتہٕ زیادٕ سخت۔ فاروق اعظم کوٚر بیان، اچھا، تُہۍ ؤنِو، فٲصلہٕ گوٚوا؟ اہن حظ، فٲصلہٕ حظ گوٚو۔ کٔمۍ دیُت فٲصلہٕ؟ حضوٗرن دیُت فٲصلہٕ۔ کِہٕنٛدِس حقس منٛز؟ مُجرم حظ بنوونس بہٕ، اور یُس ہسا یہوٗدی چھُ، سُہ کوٚرُن آزاد۔ حضرت فاروق اعظمو فرموو، ییٚلہِ حضوٗرو دیُت فٲصلہٕ، تیٚلہِ کُس چھُس بہٕ فٲصلہٕ دِنہٕ وول؟ وۄنۍ دِمہٕ بہٕ تہِ فٲصلہٕ، وۄنۍ دِمہٕ بہٕ تہِ فٲصلہٕ۔ یِم چھِ کٔژ نفر؟ زٕ، مُنافِق تہٕ یہوٗد۔ یہِ ژاو اندر، أمۍ نی تلوار کٔڑِتھ تہٕ کلہٕ ژھُنس کوٚت ترٲیِتھ؟ سوال چھُ گژھان، اَمہِ دۄہ کٕم ٲسۍ یِم 20 رکٲژ پران؟ یہوٗدۍ تہِ آسن نہٕ پران تہٕ مُنافِق تہِ آسن نہٕ، تِم ٲسۍ نہٕ باقٕے پانٛژھ نٮ۪ماز پران تہٕ 20ن کیٛاہ اوسُس کرُن؟ ہاں؟ اَتہِ بچو اَکُے طبقہٕ، تِم گٔے اہلِ اسلام، صحابہ کرام تہٕ تابعین عظام، یِم یِم 20 رکٲژ پران۔ ییٚلہِ حضرت فاروق اعظمن ہٕنٛدِس دورس اندر تمہِ وقتُک مُسلمان 20 پٔرِتھ جنتس گوٚو، أسۍ کیٛازِ ہٮ۪کو نہٕ آز 20 پٔرِتھ جنتس گٔژھِتھ؟ مےٚ کوٚر بیٚیہِ تہِ کوٚر مےٚ اوترٕ تہِ کوٚر مےٚ عرض، مےٚ ووٚن یی چیٖز، تنقیٖدُک مِزاج زٲنِتھ نہٕ کینٛہہ۔ بہٕ چھُسو وُنہِ تہِ تۄہہِ عرض کران، میٲنۍ کتھ نیٖزیو نہٕ ییٚمہِ حوالہٕ کینٛہہ کہِ یہِ ما چھُ کُنہِ فکرِ تنقیٖد کران۔ مےٚ کوٚر گۄڈے عرض، ییٚتہِ چھُنہٕ اہلِ حدیثٕے طبقہٕ ہوت ٲٹھٕے ہوت پران، ییٚتہِ چھُ حنفی حضرات تہِ پران، پران چھا کِنہٕ نہٕ؟ لہذا یِنہٕ تۄہہِ ذہنس منٛز یی، یہِ چھُ کٲنٛسہِ مخصوٗص فکرِ کران تنقیٖد۔ البتہ بہٕ چھُس یہِ چیٖز دپان، یُس ٲٹھ پرن وول دلیٖل بنایہِ، یہِ دِیِن دلیٖل تِژھ، یۄس یِہنٛزِ عملہِ مُطٲبق آسہِ۔ ییٚتہِ چھُ 11 رکٲژن ہُنٛد تذکرٕ۔ کٔژن ہُنٛد؟ حضرت علامہ ناصر الدین البانی علیہ رحمہ چھُ بیان کران صلاۃ التراویح صفحہ نمبر 93س پٮ۪ٹھ۔ حضور علیہ الصلوۃ والسلام ٲسۍ ٲٹھ رکٲژ کُنہِ ساتہٕ اَکے سلامہِ پران۔ کٔژو؟ اہل حدیث عالم چھُ، محدث۔ تِہنٛدِ علمُک چھُس بہٕ قٲیِل، تِمو تُل علمِ حدیثس منٛز قلم، کۭتیاہ کامیاب، کۭتیاہ ناکام، وہ الگ مسئلہ ہے، لیکن قلم تُل تِمو۔ تِم چھِ بیان کران صلاۃ التراویحس اندر کہِ حضوٗرو پٔر نمازِ تہجد، یتھ ونن یِم تراویح تہِ تہٕ وِتر تہِ، ٲٹھ رکٲژ کٔژو سلامو؟ یہِ تہِ چھِ تِموٕے حدیثو منٛز اکھ حدیث۔ بلکہِ اتھ دِمو گُنجٲیِش کہِ یہِ چھُ، اتھ منٛز چھِ 11 رکٲژ، یِم ما آسن 11وے رکٲژ کیٛاہ؟ نمازِ وِتر؟ نہ، یِم ما آسن نمازِ وِتر؟ یِم پرٮ۪کھ اکی سلامہِ سورُے، مۄکلوکھ اللہ اللہ خٲر صلاح۔ ییٚلہِ نمازِ وِترُک امیُک تعلق چھُ، یہِ بنہِ نہٕ نمازِ تراویح۔ تۄہہِ چھو سمجھ یِوان؟ حالانکہ مےٚ کوٚر متنس پٮ۪ٹھ، کوٚر مےٚ حدیث کٮ۪ن الفاظن پٮ۪ٹھ کوٚر مےٚ تھوڑا تفصیٖل۔ اگر بہٕ سندِ پٮ۪ٹھ کرٕ کلام، امہِ علاوٕ تہِ چھُ ٲٹھن ہُنٛد تذکرٕ یِوان کتابن اندر، لیکن حقیقت چھِ یہِ، اہل حدیث علماء، باقٕے علماء چھِ متفق، تِمن ہٕنٛز سندٕ یِم چھِ، تِم چھِ حد کھۄتہٕ زیادٕ کمزور۔ تتھ منٛز کرٕ بہٕ اکھ روایت کرٕ بہٕ پیش، روایت تہِ کرٕ نہٕ وۄنۍ بہٕ کینٛہہ، تتھ تہِ چھُ مضموٗن یُتھُے۔ تتھ چھِ راوی زٕ ترٛےٚ، محمد بن حمید الرازی، عبداللہ بن یعقوب قمی اور ترٛیٚیِم چھِ عیسیٰ بن جانی۔ یِم چھِ تِم ترٛےٚ راوی یِم ٲٹھن بیان چھِ کران۔ لیکن تمام محدثن ہُنٛد اتفاق چھُ، یِم ترٛٮ۪نوَے راوی چھِ کذاب، اپزیرۍ تہٕ جھوٹے۔ ییٚلہِ یِم اپزیرۍ چھِ، مےٚ ؤنۍ تو، اگر سون دیٖن پوٚز چھُ، اگر أسۍ پزٮ۪ن نِش دیٖن رٹو، أسۍ گژھوا جنتس کِنہٕ جہنمس؟ ہاں؟ اَسہِ کتھ اپزیرٮ۪ن نِش دیٖن رٹو؟ سمجھ چھا یِوان؟ یِم چھِ تِم ترٛےٚ نفر، یِمن متعلق چھُ محدثن ہُنٛد اتفاق، یِم چھِ ترٛٮ۪نوَے اپزیرۍ، جھوٹے قسم کے لوگ، اور اپزیرۍ سٕنٛز روایت چھَنہٕ قابل قبول آسان، سۄ چھُ موضوع من گھڑت آسان، تَمہِ سۭتۍ ہٮ۪کو نہٕ دلیل قٲیِم کٔرِتھ۔ لہذا چھُس بہٕ عرض یہِ چیٖز کران، بہٕ کرہو بیٚیہِ تہِ کرٕ بہٕ نصیحت تۄہہِ، بیٚیہِ تہِ کرٕ بہٕ نصیحت، ییٚمِس دِل زِندٕ آسہِ، ییٚمِس دِل مۄردٕ آسہِ، خصوٗصاً وَنہٕ بہٕ حنفی حضراتن، ٲٹھن پٮ۪ٹھ ژلُن، سُہ چھُ مۄردٕ اِنسان یُس ٲٹھ پٔرِتھ ژلان آسہِ۔ سُہ یَتھ مسجد منٛز ٲسِن، بیٚیہِ کُنہِ مسجد منٛز ٲسِن، تٔمۍ اگر یہِ میٲنۍ کتھ بوٗزِن، بٕتھمہِ جمعہ پٮ۪ٹھ کرِ سُہ چھُٹی، نہ حظ مولوی صٲبن لٔج اَسہِ مُخالفت کرٕنۍ۔ مےٚ کٔر نہٕ تِمن مُخالفت، بہٕ چھُس تِہنٛزِ عملہِ مُخالفت کران۔ سُہ اِنسان کوٗتاہ ظٲلِم چھُ، یُس کھۄفتن یہِ چھُ زانان کہِ کھۄفتن چھُ ژور رکٲژ فرض، مگر سُہ چھُ زٕے رکٲژ پٔرِتھ وۄتھان تہٕ ژلان۔ بیٛاکھ جواب دِمہٕ بہٕ تۄہہِ سمجھاونہٕ خٲطرٕ۔ مسجد پاکس اندر گٔے کھۄفتن نماز۔ امام صٲبس کٔژ رکٲژ چھِ پرناوٕنۍ؟ أمِس چھِ ژور پرناوٕنۍ۔ مقتدی آو، أمۍ کٔر اللہ اکبر گۄڈٕ پٮ۪ٹھٕ، یہِ چھُ امام صٲبس سۭتۍ۔ زٕ رکٲژ اتحیات گوٚو، مقتدیس گوٚو وضو نقض، یہِ ووٚتھ تہٕ درٛاو نٮ۪بر۔ یہِ ووٚتھ تہٕ درٛاو نٮ۪بر۔ ییٚمہِ ساتہٕ یہِ واپس پھیوٗر، آب اوس نہٕ کینٛہہ، أمِس لوٚگ واریاہ۔ اگر یہِ نٮ۪بر درٛاو، أمۍ ووٚن لُکن نٮ۪برٕ کنہِ، "ہو لوٗکو، کھۄفتنو چھِ زٕے رکٲژ۔" کھۄفتن چھِ، أمِس مانہِ کانٛہہ؟ أمۍ ووٚن، وۄنۍ نہ، مےٚ ہا پجہِ کھۄفتن زٕ رکٲژ، مےٚ پجہِ کھۄفتن۔ یِہِنٛدِ زٕ پرنہٕ سۭتۍ چھا کھۄفتن وۄنۍ زٕے کِنہٕ ژور چھِ؟ ہاں؟ نہ، تُہۍ ؤنِو، جواب ؤنِو۔ أسۍ وَنو أمۍ پجہِ زٕے۔ وٕچھُن چھُ، اگر أمۍ زٕ پجہِ، زٕ پجہِ، یہِ چھُنہٕ دۄیو علاوٕ باقین نکار کران۔ اگر أمۍ دۄیو علاوٕ باقین نکار کوٚر کینٛہہ، یہِ چھُنہٕ مُجرِم، یہِ چھُ ٹھیٖک۔ وۄنۍ اگر أمۍ دوٚپ، نہ، نمازِ عشاء چھُ زٕے رکٲژ، یہِ چھُ مُجرِم۔ صحابی اگر بیان کرِ، مےٚ ہسا پجہِ ٲٹھ رکٲژ نمازِ وِتر، مگر باقی چھُنہٕ یہِ نکار کران۔ ییٚلہِ نہٕ یہِ نکار چھُ کرنٕے، ژٕ کِتھ کٔنۍ چھُکھ نکار پیش کران؟ بوٗزِو، اَتھ تہِ دِمہٕ بہٕ روایت۔ یِہوٚے موطا مالک چھُ ترٛیٚیِم حدیث۔ گۄڈٕنٮ۪تھ آو 11، اَمہِ پتہٕ 20، اَمہِ پتہٕ چھُ 12ہُک تذکرٕ ہاوان وٕچھِو سُہ کِتھ کٲٹھۍ۔ مالک عن داؤد بن حصين أنه سمع الأعرج يقول ما أدركت الناس إلا وهم يلعنون الكفرة في رمضان، قال وكان القارئ يقرأ بسورة البقرة في ثمان ركعات۔ صحابی یُس نماز اوس پرناوان، سُہ اوس سورہ بقرہ ٲٹھن رکعتن منٛز مۄکلان پرنِتھ۔ کٔژن؟ ٲٹھن۔ فإذا قام بها في 12 ركعة، ییٚلہِ سُہ پتہٕ 12 رکعت پران اوس، امیُک مطلب ٲٹھن پٮ۪ٹھٕے اوس نہٕ روک تھام گژھان کینٛہہ۔ یہِ چھُ حدیث، یہِ چھُ کتھ منٛز؟ موطا مالک، یتھ متعلق زبیر علی زئی علیہ رحمہ فرمان، اتھ منٛز چھُنہٕ کانٛہہ حدیث ضعیف۔ یِم چھِ بیان کران کہِ ییٚلہِ تِم 12 رکعت پران، امیُک مطلب ییٚلہِ نہٕ ٲٹھن پٮ۪ٹھ رُکاوٹ ٲس گژھنٕے، تتٮ۪ن اوس نہٕ رُکُن گژھنٕے، بلکہِ کیٛاہ ٲسۍ کران؟ صحابہ ٲسۍ برونٛٹھ کُن پکان، رأى الناس أنه قد خفف۔ پتہٕ کیٛاہ اوس گژھان؟ ییٚلہِ 12 رکعتن پٮ۪ٹھ اوس برونٛٹھ کُن پرناوان، پتہٕ اوس یہِ تھوڑا قرات کران تھوڑا، یعنی کہِ ٲٹھن رکعتن آسہٕ ڈاے پار گژھان۔ ٲٹھن رکعتن کٔژ ٲس گژھان؟ ڈاے پار۔ پتہٕ اوس یہِ ٲٹھو پتہٕ قرآن پاک تھوڑا کم کم پران، 12 پٮ۪ٹھ اوس یہِ کم کم لاگان۔ امام مالک تہِ چھُ دِوان ثٲبت کٔرِتھ کہِ ٲٹھ چھنہٕ مسلہٕ، اگر چھُ، ییٚتہِ چھُ ٲٹھو برونٛٹھ تہِ پکان، أسۍ کٔژن پٮ۪ٹھ چھِ چھُٹی کران؟ ہاں؟ سمجھ چھا یِوان؟ خدارا چھُسو بہٕ درخواست کران، مہ کٔرِو پننِس پانس سۭتۍ، مہ کٔرِو زیادتی کینٛہہ۔ فرض نماز چھِ دۄہس 20 رکٲژ، صبحٕے زٕ، پیشن ژور، دِگر ژور، کٔژ گٔے؟ 10، شام ترٛےٚ گٔے 13، اور کھۄفتن ژور، 17، اور وِتر گٔے ترٛےٚ، یِم گٔے 20۔ البتہ یِمو منٛز چھُ وِتر، یہِ چھُ عملی وٲجِب۔ ہُم باقٕے نماز چھِ اعتقٲدی وٲجِب، یِم چھِ کُل مِلا کے کٔژ؟ حضوٗرو فرمٲے، ترمذی چہِ رِوایت چھِ، قیامتٕکۍ دۄہ گژھِ گۄڈٕنیُک حساب کتھ مُتعلق؟ نمازِ مُتعلق۔ اگر انسانس فرض نماز پیٚمٕتۍ آسن، أمِس یِین نفلو سۭتۍ اتھ کیٛاہ کرنہٕ؟ برابری۔ اتھ وۄنۍ چھُ نفل، دُہِل خٲہی ہُنٛد نفل، تمہِ دۄہ پرو نفل، تتھ کٔژن نفلن ہُنٛد ثواب؟ اکہِ۔ ماہِ رمضانس پرو نفل، تتھ کٔژن ثواب؟ تتھ چھُ اکہِ فرضُک ثواب۔ ییٚلہِ انسان ٲٹھ پرِ تراویح، ییٚمِس وۄنۍ یِم فرض آسن 20 رکٲژ پیٚمژٕ، اتہِ وسہِ نا ٲٹھ نکھٕ کِنہٕ 20؟ وۄنۍ اگر یہِ فرض، یہِ ہسا یہِ پرِ نمازِ تراویح کٔژ؟ یِمن 20 تراویحن چھُ 20 فرضن ہُنٛد ثواب۔ یپٲرۍ چھِ 20 فرض پیٚمٕتۍ، برابری گژھِ کِنہٕ نہٕ؟ عقلہِ اعتبار تہِ چھُ انسانس کہِ عقل تہِ چھُ یی چیٖز ژھانڈان کہِ تُہۍ پٔرِو کیٛاہ؟ ٲخری لفظ، منٹ 3 چھِ۔ حنفی، مالکی، شافعی، حنابلہ، اہل حدیث، جماعت اسلامی، دیوبند، بریلوی، یہِ چھُ سورُے مُسلمانٕے، اہل اسلامٕے، الا کہِ کینٛژن جایَن چھِ اختلافات، کینٛہہ چھِ برداشتس لایق، کینٛہہ چھِنہٕ برداشتس لایق، لیکن اسلام کِس زمرس منٛز چھِ۔ الا یہِ کہِ ییٚمِس عقیٖدٕ یوٗتاہ زیادٕ خراب آسہِ، سُہ ترٛاوہون نٮ۪بر کُنُے، مگر سٲری چھِ مُسلمان۔ سٲری چھِ نمازِ تراویح تراویحی ونان۔ حنفی تہِ، اہل حدیث تہِ، جمٲعتی، دیوبند تہِ، بریلوی تہِ۔ تراویح۔ انگلشس منٛز چھُو تُہۍ گرامرس منٛز زٕ لفظ استعمال کران۔ واحد خٲطرٕ کیٛاہ چھُو تُہۍ کران استعمال؟ سنگیولر، اور جمع خٲطرٕ پلورل۔ تی چھُوا کران؟ انگلشس منٛز چھُ واحد آسان اکھ، جمع اردو گرامر، فارسی گرامر اور انگلش گرامر، عربی علاوٕ یُس گرامر چھُ، عربی علاوٕ یِم باقٕے زبانن اندر یُس گرامر چلان چھُ، تتھ منٛز چھُ جمع گژھان کتہِ پٮ۪ٹھ شروع؟ دۄیو پٮ۪ٹھ۔ یہِ چھا ٹھیٖک یوٚتامَتھ؟ ہاں، بہٕ ما چھُس اصوٗل نٮ۪بر؟ لیکن عربیَس اندر یُس اکھ آسہِ، تتھ چھِ ونان واحد، یُس زٕ آسہِ، تتھ چھِ ونان تثنیہ، یُس جمع آسہِ، تتھ چھِ ونان جمع۔ اور عربیَس منٛز چھُ جمعُک ساروی کھۄتہٕ کم فرق ترٛےٚ آسان۔ کٔژ؟ ترٛےٚ۔ یوٚتامَتھ آو مسلہٕ سمجھ؟ لفظ تراویح چھا اردو وٲڈ کِنہٕ عربی؟ یہِ چھُ عربی۔ اتھ چلے وۄنۍ روٗل عربی کِنہٕ کٲشُر؟ بوٗزِو وۄنۍ، یُس یہِ تراویح چھُ، یہِ چھُ جمعُک صیغہٕ۔ عربیَس اندر چھُ جمعُک صیغہٕ کم از کم ترٛٮ۪ن فردن پٮ۪ٹھ کھڑا گژھان۔ کٔژن؟ أکِس ونو ترویحہ۔ تراویح گٔے سۄ نماز یتھ منٛز آرام چھُ ژورو رکعتو پتہٕ۔ اکھ ترویحہ، ترویحہ، ت ر واو ی ح تہٕ دُچشم، ترویحہ۔ یُتھُے ژور رکعت پجہِ، امہِ پتہٕ کیٛاہ چھُ؟ آرام، یہِ گوٚو اکھ ترویحہ۔ ٲٹھ رکعت پجہِ امہِ پتہٕ، یِم گٔے زٕ ترویحہ۔ ییٚلہِ زٕ ترویحہ رلاوہوکھ عربیَس منٛز، اتھ ونو ترویحتین یا ترویحتان۔ کٔژ؟ زٕ۔ یِمنٕے دۄن ترویحتانن ہٕنٛز کٔژ رکعت چھِ بنان؟ ٲٹھ۔ اکہِ ترویحٕچ رکعت چھِ ژور بنان، دۄن ہٕنٛز کٔژ چھِ بنان؟ ٲٹھ۔ اگر ٲٹھ أسۍ پرو، اصوٗل اعتبار چھُنہٕ اتھ نمازِ تراویح ونُن، تیٚلہِ کیٛاہ چھُس ونُن؟ نمازِ ترویحتین یا نمازِ ترویحتان۔ مگر ٲٹھ وول چھُ دِوان اتھ یہِ ناو۔ سُہ تہِ کیٛاہ چھُ دِوان ناو؟ نمازِ تراویح۔ امیُک مطلب، یُتھُے ٲٹھ رکعت پجہِ، امہِ پتہٕ چھُ ترٛیٚیِم وقفہٕ گژھان۔ کٔژِم؟ یِم گٔے ترٛےٚ وقفہٕ۔ ترٛٮ۪ن وقفن چھُ ونان تراویح۔ لہذا لفظِ تراویح اندر چھِ کم از کم کٔژ رکعت یِوان؟ 12 رکعت۔ لفظِ نمازِ تراویح اندر چھِ کم از کم کٔژ رکعت یِوان؟ 12 رکعت لفظس اندرٕے۔ حدیثٕچ کتھ چھنہٕ، قرآن پاکٕچ کتھ۔ لفظس اندرٕے، ناوس تلٕے چھِ کم از کم کٔژ رکٲژ یِوان۔ یہ کتنا ظلم ہے کہ ناو چھُ جمعُک اور عمل چھُ دۄن ہٕنٛز۔ سُہ کانٛہہ تہِ ٲسِن، اپٲرۍ تہِ چھَنہٕ مُناسبت۔ لہذا میانیو عزیز دوستو، پننِس پانس پٮ۪ٹھ کٔرِو رحم، کروے انشاءاللہ۔ وۄنۍ کُس چھُ ٲٹھن پٮ۪ٹھ نیران حنفی پٔرِتھ؟ ہاں، کُس چھُ نیران؟ حضرت محدث علامہ انور شاہ کشمیری علیہ رحمہ فیض الباری اندر چھُ تِمو فتویٰ لیوٚکھمُت حنفی حضراتن ہٕنٛدِ خٲطرٕ۔ یُس انسان ٲٹھن پٮ۪ٹھ وۄتھِ تہٕ وۄتھِ تہٕ ژلہِ، تِم چھِ فرمان، یہِ انسان چھُ سنت ترک کرن وول، یہِ چھُ مجرم، یہِ چھُ گۄناہ گار۔ یہِ چھُ تیُتھُے گۄناہ گار، تیُتھُے مجرم، یُس کھۄفتن آسہِ دۄن رکٲژن پٮ۪ٹھ وۄتھان تہٕ ژلان۔ کیازِ؟ یہِ چھُ تتھ چیٖزس دیٖن ونان، یہِ نہٕ دیٖن چھُ۔ أسۍ ونو ٲٹھ چھُ مگر 20ک حصہٕ۔ ٲٹھ چھُ 20ک حصہٕ، 20 چھُنہٕ ٲٹھُک حصہٕ۔ ہر کانٛہہ بوٚڑ عدد چھُ لۄکٹہِ عددٕ سۭتۍ بنان۔ لہذا لۄکُٹ عدد چھُنہٕ بٔڑِس عددس محتاج، لیکن لۄکُٹ عدد اگر بٔڑِس عددس منٛز ژانہون بوٚڑ بناونہٕ خٲطرٕ، یہِ لۄکُٹ چھُ پٲنۍ پانے کتھ منٛز اژان؟ بیٛاکھ کتھ بوٗزِو، لاسٹٕچ کتھ، یتھ منٛز سارنٕے اتفاق گژھِ۔ اہل حدیث حضراتن ہٕنٛدۍ 15 علماء کرام، تِم أزِکۍ نہٕ کینٛہہ، أزِکۍ نہٕ کینٛہہ۔ بہٕ وَنہٕ نہٕ أزِکۍ نہٕ کینٛہہ، أزکٮ۪ن اندر کوٗتاہ اعتدال چھُ، کوٗتاہ چھُنہٕ، سُہ چھُ میٖڈیا کران وٕنکیٚس فٲصلہٕ۔ تِم علماء محدثین، اہل حدیث علماء کرامو منٛز، یِم ہندوستانس اندر یِمو جماعت اہل حدیثٕچ بُنیاد ترٛوو، ان میں صرف ایک عالم کو چھوڑ کر باقی سٲری محدث علماء اہل حدیث چھِ قٲیِل کہِ 20 رکٲژ پرٕنۍ تہِ ہسا چھُ سُنت، آپ پڑھے، یہِ نہ سا چھُ 20 وول پرن وول چھُنہٕ گۄناہ گار۔ اگر یتھ رٮ۪تس اندر ٲٹھ وول تہِ أتھۍ سۭتۍ پکہِ، یہِ چھُ پننِسٕے مسلکس پٮ۪ٹھ۔ یہِ درٛاو نہٕ اہل حدیث مسلک منٛز نٮ۪بر، یہِ تہِ چھُ پننِسٕے مسلکس منٛز۔ نہ گژھن لڑایہِ تہٕ نہ گژھن چپنہِ ژوٗر، نہ گژھن لڑایہِ تہٕ نہ گژھن چپنہِ ژوٗر۔ پتہٕ مسٲیِل چھِ یِمے مسجدن اندر گژھان۔ بہٕ چھُسو تۄہہِ ونان ییٚمے، یہِ ہسا یِمنٕے دۄہن ہٕنٛز کتھ۔ ترال پٮ۪ٹھ آو مےٚ اکھ سٲتھی فون، یہِ ہسا مدرسس پٮ۪ٹھ۔ تٔمۍ عجیٖب و غریٖب حالت ؤنۍ تٔمۍ۔ دوٚپُن، بہٕ حظ چھُس اہل حدیث۔ مےٚ دوٚپُس، وۄنۍ ٹھیٖک چھُ۔ تہٕ دوٚپُن، أسۍ حظ چھِ ٲٹھ پٔرِتھ نیران، تَتہِ حظ روو أکِس جایہِ مسجد پاکَس منٛز روو کیٛاہ تامَتھ، تَتہِ حظ رٔٹِکھ أسۍ تہٕ اَسہِ دِتِکھ چوب۔ مےٚ دوٚپُس، حنفیَن میلیو موقعہٕ، حنفی برائے نام، بہٕ وَنہٕ نہٕ اَصٕل حنفی آسن تِم، تِم تہِ آسن یِمَے لَبٲڑی آسن تِم تہِ۔ تہٕ تِمَن میلیو موقعہٕ، کیٛاہ تامَتھ روو، سُہ کٔمۍ روو، سُہ پَتہٕ تِمو أنٛدرٕ نیوٗکھ، کٕمو نیوٗکھ، روٚٹُکھ کُس؟ یُس بہتر اوس نا، اگر ژٕ 20ن سۭتی روزِ ہا، ہاں، ژٕ گژھکھ نہٕ مُجرِم تہِ۔ یِتھَے کٲٹھۍ یِم ییٚتہِ ٲٹھ پَرن، بہتر یُتھ پگاہ چپنہِ راین، تۄہہِ کھسیو چپنہِ ذِمہٕ، بہتر کیٛاہ چھُ؟ أنٛدرٕ کَنی روٗزِو، لہذا اختلاف مہ کٔرِو کینٛہہ۔ اللہ رب العزت دِیِن عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا۔